اَتھ چھِ لَگٲنی یہِ مایِک، تَوَے۔ مایِک واتہِ ییٚتھٕے جلدی۔ أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم المصطفى محمد. اللهم صل على محمد وآل محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم سيما الحاضرين، ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. یِم ایامِ عزاداری ابا عبداللہ الحسین سلام اللہ علیہ، یہِ واقعہ کربلا یُس أسۍ یِمن عزادٲرین منٛز یاد چھِ أسۍ کران، یِم واقعات یِم پیش آے امام حسین علیہ الصلوۃ والسلامس سۭتۍ، یِمن ؤرین یہِ عزادارو شیعیانِ مکتبۂ اہل بیت یا محبانِ امام حسین علیہ الصلوۃ والسلام، یُس تکرار گوٚو، ییٚمِچ ذِکر پرٛٮ۪تھ زمانس منٛز، پرٛٮ۪تھ مکانس منٛز گٔے۔ تہٕ الحمدللہ، تِم یِم نہٕ یژھان ٲسۍ یہِ مکتب گژھِ لُکن تانۍ واتُن، اِنسانن تانۍ واتُن، تہٕ اَمِکۍ پیغام، اَمِکۍ درس گژھن اِنسٲنیتس تانۍ واتٕنۍ۔ یِمو عزادارو، یِمو مکتب دارو، یِمو محبو کرِ تِم سارے سٲزشہِ ناکام۔ تہٕ وُنیُک تانۍ پوٚک یہِ مکتب، تہٕ انشاء اللہ الرحمن برونٛٹھ کُن تہِ روزِ یِتھَے کٔنۍ پکان۔ تہٕ یہِ تہِ چھِ اکھ حقیٖقت کہِ أسۍ ہٮ۪کو نہٕ یہِ سمجھِتھ کہِ یا یہِ گُمان کٔرِتھ کہِ سانہِ سۭتۍ چھُ یہِ مکتب پکان، بلکہِ یہِ وَنُن گژھِ صحیح کہِ أسۍ چھِ اَمہِ مکتب کہِ وجہ سۭتۍ پرزناونہٕ تہِ یِوان، شخصیت تہِ لبان، پننہِ زندگی ہُنٛد ہدف تہِ مشخص کران۔ تہٕ ؤری پتہٕ ؤری یُس مخصوٗص ایام یِم منسوٗب چھُ حضرت سید الشہداء علیہ الصلوۃ والسلامس کُن، یِمن ایامن منٛز چھِ أسۍ اتھ درسگاہس منٛز أژِتھ درس رٹان۔ تہٕ یِم درس چھِ حیات بخش، یِم چھِ اسہِ زندگی دِوان، یِم چھِ سانٮ۪ن مۄردن ضمیٖرن زِندٕ کران تہٕ اسہِ چھِ اتھ لایق بناوان کہِ عزت مندانہٕ زندگی کرو أسۍ یتھ دُنیاہس منٛز، ییٖتِس کالس خداوندِ متعالن اسہِ یہِ زندگی لیٚچھمٕژ چھےٚ۔ بیٛاکھ اکھ خوٗبی یۄس اتھ مکتبس چھِ، چوٗنٛکہِ أسۍ چھِ امہِ قٲیِل کہِ امہِ واقعس سۭتۍ ہسا گوٚو نشأتِ ثانی لٔب اسلامن، نہ کہِ اسلام بنیو نوٚو، بلکہِ اکھ حیات لٔب اسلامن۔ تہٕ یہِ مکتب چھُ اسہِ حقیٖقی معناہن منٛز پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد سُہ اسلام صحیح تناظرس منٛز، صحیح شکلہِ منٛز اسہِ تانۍ ؤری پتہٕ ؤری واتناوان، یا یُس اسہِ نِش چھُ، تتھ سۄ گرد یۄس کھسان چھِ، سۄ گرد چھُس تُلان تہٕ اسہِ چھُ امِچ صحیح شکل ہاوان۔ اسہِ یۄس ذمہٕ دٲری چھِ، سۄ چھِ یہِ کہِ أسۍ گژھو حقیٖقی معناہن منٛز یہِ مکتب سمجھُن، امِکۍ مُختٔلِف پہلو گژھن اسہِ شفاف گژھٕنۍ۔ اسہِ نِش گژھِ نہٕ یہِ مکتب مُبہم روزُن کینٛہہ، ییٚمہِ سۭتۍ یوٗتاہ یہِ شفاف گژھِ، یوٗتاہ اسہِ نِش یہِ امِچ معرفت یی، تیوٗت ہٮ۪کو أسۍ فٲیدٕ امہِ مکتبُک تُلِتھ تہٕ تیوٗت شفاف تہٕ صحیح طریٖقس منٛز ہٮ۪کو یہِ مکتب بیٚیِس نسلس اسہِ، یُس اسہِ پتہٕ یِم لُکھ یِن، تِمن ہٮ۪کو یہِ واتنٲیِتھ۔ چوٗنٛکہِ اتھ منٛز چھِ خصوٗصیتٕے تِژھٕے، یہِ چھُنہٕ کُنہِ زمانس تہٕ کُنہِ مکانس منٛز بنٛد کِہیٖنۍ۔ اتھ چھِ اکھ خوٗبی کہِ یہِ چھُ اسہِ ملاک معیار دِوان۔ مُختٔلِف خوٗبیو منٛز یۄس اتھ خوٗبی چھِ، سۄ چھِ یہِ کہِ یہِ چھُ ملاک دِوان اسہِ، معیار دِوان، پیمانہٕ دِوان۔ تہٕ ییٚمہِ ساتہٕ یہِ ملاک دِیہِ، معیار دِیہِ، یہِ چھُنہٕ پتہٕ نہ پرٛونُے گژھان، نہ چھُ یہِ کُنہِ خاص وقتس منٛز محدوٗد روزان۔ یہِ چھِ سۄے کٲم یُس خداوندِ متعال قرآنس منٛز اسہِ ہیٚچھناوان چھُ۔ خداے چھُ صفات ونان، خداے چھُ ملاک ونان، خداے چھُ معیار ونان۔ تہٕ پتہٕ چھُ ونان، تُہۍ ہیٚکِو اتھ معیارن پٮ۪ٹھ پتہٕ پننِس زمانس منٛز وٕچھِتھ کہِ یہِ تُہۍ کران چھِو، سُہ چھا یِمن معیارن مُطٲبِق کِنہٕ نہ۔ تہٕ اکھ معیار یُس اتھ مکتبہ عاشوراہس منٛز چھُ، اگر اکہِ تعبیٖر ونو، سُہ چھُ دیٖن۔ یعنی اکھ معیار چھُ دیٖن، کُلہِ دیٖن، نہ اوٚڑُے دیٖن، کُلہِ دیٖن، یہِ چھُ اکھ معیار۔ تہٕ دیٖنس منٛز چھُ اکھ مُہِم چیٖز، سُہ گوٚو سُہ ییٚمۍ یہِ دیٖن سوٗزمُت چھُ، یعنی خداوندِ متعال۔ ییٚلہِ أسۍ مکتبہ عاشورہ پران چھِ، گویا أسۍ چھِ سُہ دیٖن پران یُس رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ توسطہٕ خداوندِ متعالن اسہِ سوٗزمُت چھُ۔ تہٕ یہِ دیٖن یُس اسہِ سوٗزمُت چھُ، یہِ چھُ اسہِ پتہٕ ہیٚچھناوان، مثلاً، تۄہہِ کم گژھنو دوس آسٕنۍ، تۄہہِ کم گژھنو دُشمن آسٕنۍ۔ تُہنٛدِ دوستی، کانٛہہ اگر تُہۍ دوس پنُن بنٲوُن، تتھ کیٛاہ ملاک آسہِ؟ تُہۍ اگر کٲنٛسہِ سۭتۍ دُشمنی کٔرِو، کیٛازِ کٔرِو؟ خوب، زندگی منٛز چھِ بعضی چھِ دوس آسان، بعضی چھِ دُشمن آسان، بعضین سۭتۍ چھِ نفرت آسان، بعضین سۭتۍ چھُ محبت آسان۔ البتہ یُس یہِ توحیٖدُک کانسیپٹ چھُ، اتھ منٛز چھُ نہ، تُہۍ ہیٚکِو نہٕ، مثلاً، پنٕنۍ یِم تۄہہِ اغراض و مقٲصد چھُو، پنٕنۍ یِم تۄہہِ سونٛچ چھو، سۄ چھَنہٕ خۄدایَس نِش کانٛہہ تیوٗت ویلیوٗ تھاوان کِہیٖنۍ۔ اگر سۄ سونٛچ، اگر سُہ تناظر مطابق با اسلام آسہِ، تیٚلہِ چھِ تَتھ ارزش۔ یعنی اگر تُہۍ کٲنٛسہِ سۭتۍ دوستی چھُو کران، کیٛازِ چھُو کران؟ اگر تُہۍ کٲنٛسہِ سۭتۍ دُشمنی چھُو کران، کیٛازِ؟ آیا خۄدا چھا اَتھ منٛز کِنہٕ پنٕنۍ اغراض تہٕ پنٕنۍ مقٲصد چھِ؟ خۄداے چھُ مؤمنن خطاب کران، یا ایھا الذین آمنوا، یعنی خاص طبقس خطاب کران، لا تتخذوا عدوی وعدوکم اولیاء۔ یِم میٲنۍ دُشمن چھِ تہٕ یِم تُہنٛدۍ دُشمن چھِ، تُہۍ مہٕ بنٲیوُکھ تِم پنٕنۍ ولی۔ اتھ ولی چھِ أڑۍ ونان دوس، أڑۍ چھِ ونان سرپرست۔ یِہنٛز سرپرستی مہٕ کٔرِو تُہۍ قبوٗل کِہیٖنۍ۔ یِمن سۭتۍ مہٕ روٗزِو تُہۍ کِہیٖنۍ۔ یِم کم چھِ؟ یِم چھِ میٲنۍ دُشمن تہٕ تُہنٛدۍ دُشمن۔ خۄداے سٕنٛدۍ دُشمن چھِ امہِ موٗجوٗب، چوٗنٛکہِ خۄداے سٕنٛدِس دیٖنس چھِنہٕ یِم قبوٗل کران کِہیٖنۍ۔ سٲنۍ دُشمن چھِ امہِ موٗجوٗب، چوٗنٛکہِ أسۍ چھِ خۄداے سُنٛد دیٖن قبوٗل کران، سُے وجہ چھُ یِمن اسہِ سۭتۍ دُشمنی ہُنٛد۔ یعنی خۄدا چھُ دُشمنی ہُنٛد بٲعث، خۄدا سُنٛد دیٖن چھُ دُشمنی ہُنٛد بٲعث۔ کہِ یِم میٲنۍ تہٕ تُہنٛدۍ دُشمن چھِ، یِم مہٕ بنٲیوُکھ تُہۍ پنٕنۍ ولی کینٛہہ، دوس کینٛہہ، سرپرست کینٛہہ، یا بقولِ مقام معظم رہبری کہِ یِمن ہٕنٛدِس صفس منٛز مہٕ گٔژھِو تُہۍ شٲمِل کِہیٖنۍ۔ یِمن کُن مہٕ دِیِو تُہۍ دوستی ہُنٛد پیغام کینٛہہ، یِمن سۭتۍ مہٕ کٔرِو تُہۍ اظہارِ محبت کینٛہہ، ولو چہِ کہِ مخفیانَے آسہِ، نٮ۪بر ظٲہری آسہِ نہٕ کینٛہہ، مخفیانَے آسہِ، تُہۍ مہٕ کٔرِو اظہارِ محبت یِمن سۭتۍ کِہیٖنۍ۔ در حالہِ کہِ یِم چھِ کٲفِر گٔمٕتۍ تَتھ چیٖزَس، یہِ تۄہہِ خۄدایَن نٲزِل کوٚرمُت چھُو، یہِ تُہۍ مانان چھُو، یِم چھِ تَتھ گٔمٕتۍ کٲفِر۔ یعنی یِم چھِنہٕ تہِ مانان کِہیٖنۍ۔ یہِ دُشمنی ہُنٛد بٲعث چھُ یِہوٚے کہِ یَتھ آیڈیالجی پٮ۪ٹھ، یَتھ تفکُرَس پٮ۪ٹھ تُہۍ چھُو، تَتھ پٮ۪ٹھ چھِنہٕ یِم کینٛہہ، بلکہِ یِمو چھُ تَتھ کوٚرمُت اِنکار۔ لہذا تُہۍ ترٛٲیِو اَکھ لاین اَکھ یِمَن تہٕ پانَس منٛز بال، تۄہہِ تہٕ یِمَن چھُنہٕ کانٛہہ رِشتہٕ کِہیٖنۍ، بلکہِ یِم چھِ تُہٕنٛدۍ دُشمَن۔ یِمَن سۭتۍ مہٕ تھٲیِو تُہۍ کُنہِ تہِ طریٖقُک تعلُقات کینٛہہ، چاہے سُہ ظٲہِری ٲسۍتَن، چاہے سُہ مخفیانہٕ ٲسۍتَن۔ پَتہٕ چھُ اَتھ سورہ ممتحنہ گۄڈٕنِچی آیہِ۔ یہِ چھُ بٔڑ۔ پَتہٕ چھُ خۄداوندِ مُتعال اَتھ منٛز تفصیٖل دِوان کہِ کیٛازِ یِمو کم کم کار کٔرمٕتۍ کہِ چوٗنٛکہِ قرآنَس چھِ اَکھ خٲصیت، خۄدایَس چھِ ہدایت کَرٕنۍ۔ خۄداوندِ مُتعال چھُنہٕ کانٛہہ چیٖز تھاوان ژوٗرِ کِہیٖنۍ، کہِ نسا بہٕ وَنو تۄہہِ یِتھ کٔنۍ تہٕ مےٚ کوٚرُن خۄش، اَدٕ ووٚنمو۔ نہ، خۄداوندِ مُتعال چھُ اَمِچ توضیح دِوان، بہٕ کیٛازِ چھُسو تۄہہِ یہِ وَنان۔ تہٕ مےٚ چھُ پننہِ جایہِ بعنوانِ اکھ لۄکُٹ طٲلبہِ علم باسان، یہِ چھُ ساروی کھۄتہٕ خطرناک۔ اَکہِ وقتہٕ ہٮ۪کو أسۍ خۄدایَس ؤنِتھ کہِ پروردگارا، ژےٚ یُس یہِ قرآن سوٗزُتھ، یہِ توٚر نہٕ اَسہِ سورُے فِکرِ کہِ اَتھ منٛز ٲس بَڑٕ پیچیدگی ٲس، تفصیٖل ٲس نہٕ کینٛہہ۔ تہٕ پَتہٕ ووت ییٚتہِ محشرا اَکھ، أکۍ کٔر اَکہِ طریٖقٕچ تفسیٖر، بیٚیہِ کٔر بیٚیہِ طریٖقٕچ۔ تہٕ مےٚ باسیو، یِمَن چھِ پانہٕ ؤنۍ لَڑٲے، نہ بوٗز مےٚ ہُمۍ سُنٛدُے تہٕ نہ بوٗز مےٚ ییٚمۍ سُنٛدُے۔ تہٕ أسۍ ہٮ۪کو یہِ پَنٕنۍ خٲمی واپَس ترٛٲیِتھ خۄداوندِ مُتعال سٕنٛدِس اَتھ حِصَس کُن۔ تہٕ خۄدایَن چھِ ییٖژہن کٔرمٕژ کہِ نہ، سۄ مسلہٕ چھُنہٕ کینٛہہ۔ تُہۍ ہیٚکِو أکِس سادٕ ترجمس پٮ۪ٹھ سمجھِتھ دٔلیٖل کیٛاہ چھےٚ۔ وۄنۍ اگر تۄہہِ پٔزۍ پٲٹھۍ اَتھ منٛز سۄ ڈیپتھ کَرٕنۍ چھِ، تہٕ اَتھ نالیج تِتھ کٔنۍ گین چھِ، تیٚلہِ گوٚو تفسیٖرن وفسیٖرن کُن گژھُن۔ اگر تُہۍ میٲنۍ کَتھ سمجھِنۍ چھو، اگر تۄہہِ عربی تگان چھُو، تُہۍ ہیٚکِو آرام سان عربی پٲٹھۍ سمجھِتھ۔ اگر نہٕ عربی تگان چھُو، یۄس تۄہہِ زبان چھو، تَتھ منٛز کرن اَتھ ترجمہٕ، تُہۍ ہیٚکِو یہِ بڑٕ آرام سان سمجھِتھ تا حدی۔ بہٕ وَنہٕ نہٕ سورُے کینٛہہ، تا حدی ہیٚکِو تُہۍ سمجھِتھ۔ یِم چھِ تِم، کیٛازِ چھُسو بہٕ تۄہہِ وَنان یِمن سۭتۍ مہٕ کٔرِو؟ کیٛازِ یِمو چھُ کوٚڑمُت تُہُنٛد رسوٗل تہٕ تُہۍ پننہِ امہِ شہرٕ منٛزٕ، کیٛازِ کہِ تۄہہِ چھُو اوٚنمُت ایٖمان خۄدایَس پٮ۪ٹھ۔ یہِ آیہِ پٔرۍزیو تُہۍ۔ غرض کیٛاہ چھُ میون؟ سُہ چھُ یہِ کہِ یہِ عدو، یہِ دُشمنِ خۄدا، یہِ کُس چھُ؟ یہِ کُس چھُ؟ یہِ کِتھ کٔنۍ ترِ اَسہِ فِکرِ پرٛٮ۪تھ زمانس منٛز کُس چھُ؟ تہٕ یُس تفسیٖر اَتھ سید الشہداء علیہ الصلوۃ والسلام عملی تفسیٖر کران چھُ، شاید ہٕے تِژھ تفسیٖرا کانٛہہ کرِ۔ بالکل اصل پٲٹھۍ۔ امام حسین چھُ أتھۍ آیہِ ہٕنٛدِس تناظرس منٛز اکھ تحریٖک تُلان تہٕ اتھ آیہِ چھُ عملی تفسیٖر کران کہِ بہٕ نسا ہٮ۪کہٕ نہٕ سرپرستی خۄداے سٕنٛدِس دُشمن سٕنٛز قبوٗل کٔرِتھ کِہیٖنۍ۔ یہِ دُشمن کیٛاہ چھُ؟ یہِ چھُنہٕ ظٲہِرن اِنکار کران کینٛہہ، یہِ چھُنہٕ خۄدایس اِنکار کران کینٛہہ۔ یہِ چھُنہٕ وَنان کہِ نسا ظٲہِراً، یہِ چھُنہٕ یہِ وَنان کہِ خۄدا چھُیی نہٕ، یہِ چھُنہٕ یہِ وَنان کہِ دیٖن چھُیی نہٕ، یہِ چھُنہٕ وَنان کہِ پیغمبر چھُیی نہٕ۔ گرچہِ کہِ بعضی جایَن ییٚمہِ ساتہٕ پَتہٕ یہِ دُشمن ننٛگہٕ چھُ گژھان، پَتہٕ چھُ یہِ اصلیت پَنٕنۍ برونٛٹھ کُن ترٛاوان۔ امام حسین علیہ الصلوۃ والسلام چھُ اَسہِ بالکل شفاف الفاظن منٛز یہِ تاران فکرِ کہِ یہِ دُشمن کۭتہو رنٛگو منٛز چھُ اَسہِ برونٛٹھ کُن یِوان۔ بعضی چھِ بِچٲرۍ نادان آسان۔ یۄس یہِ آیہِ چھِ، یہِ چھِ أکِس صحابی سٕنٛدِس، شأنِ نزول چھِ اَتھ اکھ صحابی۔ یہِ صحابی کیٛاہ چھُ کران؟ یہِ چھُ جنگِ بدرس منٛز تہِ رسول اکرم صلی اللہ علیہ وآلہ وسلمس سۭتۍ، یہِ چھُ ہجرتس منٛز چھُ، یہِ چھُ بڑٕ اکھ جان اکھ دوس، جان اکھ صحابی رسول اکرم صلی اللہ علیہ وآلہ۔ ناو چھُس حاطب ابن ابی بلتعہ، یہِ چھُس ناو۔ یہِ کیٛاہ چھُ کران؟ یہِ آیہِ کیٛازِ چھِ أمِس وَسان کہِ تُہۍ مہ سا کٔرِو میٛانٮ۪ن تہٕ پنٛنٮ۪ن دُشمنن، مہ بنٲیِو پنٕنۍ دوس، مخفیانہٕ مہ کٔرِو تِمن کُن دوستی ہُنٛد پیغام۔ ییٚمہِ ساتہٕ رسول اکرم صلی اللہ علیہ وآلہ وسلم آمادگی چھِ کران کہِ اَسہِ سا چھُ فتح مکہ کرُن، اَسہِ چھُ مکہ کرُن فتح۔ یہِ أمِس چھِ پنٕنۍ گرِکۍ آسان مکس منٛز روٗدمٕتۍ۔ ییٚمہِ ساتہٕ أمۍ ہجرت کٔرمٕژ چھِ، أمِس چھِ پنٕنۍ گرِکۍ آسان مکس منٛز روٗدمٕتۍ۔ اورٕ چھِ یِوان اکھ زنانہ اکھ در خدمت رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ سۄ چھِ پیغمبرس مدد منٛگان، مےٚ دِ کینٛہہ پونٛسہٕ، مےٚ دِ سوٲرۍ، بیٚیہِ دِم کینٛہہ پلو۔ پیغمبر چھُس فرماوان کہِ ژٕ چھکھٕ مُسلمان بنیمٕژ؟ یہِ چھِ دَپان، نہ، بہٕ چھَس نہٕ مُسلمان بنیمٕژ کینٛہہ۔ دَپان چھِ، تیٚلہِ کیٛاہ ضوٚرَتھ پیٚیہِ ژےٚ یور یِنہٕ؟ دَپان چھِ، خوب، بِلاخرے تُہۍ چھِو، أسۍ چھِ پانہٕ ؤنۍ اَکھ قبیٖلہٕ، أکِس جایہِ چھِ روٗدمٕتۍ، اَکھ لحاظ دٲری چھِ پَتھ کُن۔ تہٕ مےٚ آیہِ غۄربت، مےٚ دوٚپ، بہتر چھُ بہٕ کٔمِس منٛگہٕ، بہٕ یِمَے ژےٚ کُن۔ چھِ یِوان مکہٕ پٮ۪ٹھٕ مدیٖنہٕ۔ پیغمبر چھِ أمِس کینٛہہ سوال کران، ہُہ تِم کہِ تفسیٖر، یہِ چھِ آسان گٮ۪وَن واجِنۍ، دَپان چھِس، تِم کَتہِ گٔے تِم جوان یِمن خٲطرٕ ژٕ گٮ۪وان ٲسٕکھ تہٕ تِم ٲسی دِوان پونٛسہٕ؟ یہِ چھَس عرض کران کہِ بدرٕ پتہٕ، ییٚلہِ جنگِ بدر گوٚو، تَمہِ پتہٕ روٗز نہٕ مکس منٛز سۄ حالت کینٛہہ کہِ مےٚ بوزن پتہٕ، میون گٮ۪وُن بوزن۔ اکھ اثر پیوٚو خطرناک، تہٕ مےٚ یُس، ییٚمہِ سۭتۍ مےٚ کمٲے ٲس، مےٚ چھَنہٕ سۄ وۄنۍ ٹھیٖک پٲٹھۍ گژھان کِہیٖنۍ۔ تہٕ وۄنۍ آیَس بہٕ تۄہہِ نِش تہٕ اُمید چھَم کہِ تُہۍ کٔرِو مےٚ مدد۔ رسول اکرم صلی اللہ علیہ وآلہ وسلم چھُ پننٮ۪ن صحابن یا بعضی تعبیر بنی عبدالمطلبن ونان کہِ ییٚمِس دِیِو، ییٚمِس یہِ ضوٚرتھ چھُ۔ أمِس چھِ یہِ دِوان، یہِ چھُ نیران۔ وتہِ چھُ أمِس سمکھان یِہوٚے حاطب، دپان چھُس، مےٚ چھِ لۄکٕٹ چِٹھۍ اکھ، نامہٕ اکھ، یہِ نہِ ژٕ میانٮ۪ن گرِکٮ۪ن، یِم مکس منٛز چھِ، یا مکہ کٮ۪ن سردارن۔ جبرائیل امین علیہ السلام چھُ یِوان خدمت رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ عرض چھُس کران، یا رسول اللہ، تُہنٛدیو صحابیو منٛز چھُ اکھ نفرا، ییٚمۍ تُہنٛدٮ۪ن دُشمنن تُہنٛدِ اَمہِ یۄس یہِ آمادگی چھِ، تۄہہِ یُس مکہ گژھُن چھُ، اَمِچ یہِ سٹریٹجی منٛز کینٛہہ چیٖزا ژھُن أمۍ فاش کٔرِتھ۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھِ امیر المومنین علیہ الصلوۃ والسلام، طلحہ، زبیر، بعضی روایت اتھ منٛز چھِ مختلف، یِمن دپان، تُہۍ گٔژھِو فلٲنۍ جایہِ وٲتِو، یہِ زنان رٔٹِوُن، أمِس دٔپِو، ژےٚ کیٛاہ اتھس منٛز چھُے؟ حالانکہ یہِ چھُ اکھ زیوٗٹھ، مےٚ چھُنہٕ اتھ سۭتۍ کینٛہہ۔ یہِ چھُ یِوان سُہ دِوان، پتہٕ چھِ أمِس رٹان پیغمبر أمِس حاطبس، دپان چھُس، حاطب، ژےٚ کیٛازِ کوٚرُتھ فاش سٲنۍ راز؟ دوٚپمَس، یا رسول اللہ، بہٕ چھُس نہٕ مُنکِر کینٛہہ، نہ گوس مُشرِک، نہ پھِرُس دیٖنہٕ پٮ۪ٹھ، مگر مجبوٗری اکھ پیٚیَم یہِ کہِ یِم تہِ ییٚتہِ چھِ، یِمن چھُ کانٛہہ مُشرِکو منٛزٕ، اگر پگاہ ژٕ حملہٕ کرکھ، یِہنٛدٮ۪ن گرِکٮ۪ن چھُ کانٛہہ یُس تِمن حمایت کرِ، مےٚ چھُنہٕ کٕہٕنۍ۔ لذا دوٚپ مےٚ، بہٕ تہِ کرٕ پننٮ۪ن گرِکٮ۪ن ہٕنٛز کُنہِ پٲٹھۍ رٲچھ۔ پیغمبرن بخُش تٔمِس، ترٛٲوُن یہِ۔ حتیٰ کہِ بعضیو ووٚن، أمِس تُلو گردن، یہِ چھُ مُنافِق۔ پیغمبر فرموو، نہ، یہِ چھُ بدرس منٛز آمُت، غلطی چھَس گٔمٕژ عیالہٕ کہِ یہِ آیہِ ؤژھ أمۍ سٕے پٮ۪ٹھ۔ کہِ کُنہِ تہِ حالتس منٛز مہٕ کٔرِو تُہۍ دُشمنن سۭتۍ یعنی پنٕنۍ یِم راز مہٕ کٔرِو دُشمنن پٮ۪ٹھ فاش۔ ییٚلہِ تُہۍ در حالِ جنگ ٲسِو، تُہۍ مہٕ کٔرِو دُشمنن سۭتۍ دوستی ہُنٛد پیغام مہٕ دِیِو، اَمہِ سۭتۍ گٔژھِو تُہۍ کمزور تہٕ دُشمن لبہِ تۄہہِ پٮ۪ٹھ غلبہٕ۔ خوب، امام حسین علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ پننِس زمانس منٛز یِوان چھُ، تِم چھِ یہِ فاش کران کہِ عدو، بہٕ نسا ہٮ۪کہٕ نہٕ خۄداوندِ مُتعال سٕنٛدِس دُشمنس سۭتۍ دوستی کٔرِتھ کینٛہہ، نہ ہٮ۪کہٕ بہٕ تٔمۍ سٕنٛز دوستی قبوٗل کٔرِتھ، نہ ہٮ۪کہٕ بہٕ تٔمۍ سٕنٛز وِلایت قبوٗل کٔرِتھ، نہ ہٮ۪کہٕ بہٕ تتھ صفس منٛز روٗزِتھ یتھ صفس منٛز سُہ آسہِ۔ یِتھ کٔنۍ مےٚ عرض کوٚر، ظٲہِرن چھُنہٕ اِنکار، ییٖتِس کالس سرِ سید الشہداء واتان چھُ شام، تتہِ نہ چھُ پتہٕ شعر پران یزید۔ توٚتام چھُ یہِ فٲسق، فٲجر، قٲتل، مگر ظٲہِرن چھُ مُسلمان۔ تیُتھ مُسلمان کہِ وٕنکیٚس تہِ چھُ اَڑٮ۪ن کنفیوجن، بِلاخرے یہِ کیُتھ مُسلمانا؟ مُسلمان وَنوسا کِنہٕ مُسلمان منٛز کَڑون نٮ۪بر؟ اما سید الشہداء کیٛاہ چھُ اَسہِ یہِ درس دِوان کہِ اگر تۄہہِ بصیرت قرآنٕچ آسہِ، اگر تُہۍ مکتبِ قرآنس منٛز پلیمٕتۍ ٲسِو، تۄہہِ خٲطرٕ چھُنہٕ زیادٕ سخ سمجھُن دُشمنِ خۄدا تہٕ تُہُنٛد دُشمن کُس چھُ۔ اگر تُہۍ اَمہِ نٮ۪بر ٲسِو، آ، تیٚلہِ چھُ مُشکِل، تیٚلہِ تریو نہٕ تۄہہِ فِکرِ کِہیٖنۍ۔ دُشمنِ خۄدا چھُنہٕ فقط سُہ، ییٚمۍ دیٖنس اصلاً اِنکار کوٚر، بلکہِ دُشمنِ خۄدا چھُ سُہ تہِ، یُس دیٖن پالان، دیٖن مانان چھُ، مگر عملاً تتھ خلاف کران چھُ۔ یزید چھُ لا الہ الا اللہ پران، مگر یِم یزید سٕنٛدۍ کار چھِ، تِم چھِ فٲیدٕ دِوان تِمن، یِمن نہٕ یہِ دیٖن قبوٗل چھُے۔ یا سُہ چھُ تِم کار کران، یِم کار کران چھِ تِم، یِم نہٕ لا الہ الا اللہ پران چھِ۔ امام حسین علیہ الصلوۃ والسلام چھُ اتھ ونان، یہِ ہسا چھُ دُشمن خۄداے سُنٛد تہٕ دُشمن تِمن ہُنٛد، یِمو خۄدایس پٮ۪ٹھ ایمان اوٚن۔ کیازِ؟ چونکہ یہِ نسا چھُنہٕ عملی طریٖقس منٛز تِم کامہِ انجام دِوان، یِم أمِس قرآن تہٕ اسلام ونان چھُ۔ یہِ ہسا چھُ پانہٕ اکھ بیٚیِس أکِس وتہِ پٮ۪ٹھ، أکِس بیٚیِس نہجہِ پٮ۪ٹھ، یۄس نہج اسلامٕچ چھنہٕ، ولو چھِ کہِ زبانہِ پٮ۪ٹھ چھُس لا الہ الا اللہ۔ تہٕ امیُک اعلان تہٕ امیُک افشا چھُ کران پانہٕ امام حسین۔ یزید شارب الخمر معلن بالفسق۔ یہِ چھُ فرماوان سید الشہداء، یعنی بہٕ یُس تۄہہِ ونان چھُسو، یہِ چھُ خۄداے سُنٛد دُشمن تہٕ مُسلمانن ہُنٛد دُشمن۔ تتھ منٛز چھِ نۄم چیٖز، یعنی یہِ کیٛاہ چھُ؟ یہِ ہسا چھُ احکامِ خۄدایَن علنی لتہٕ موٚنٛڈ کران۔ یہِ ہیٚکہِ نہٕ مؤمنن ہُنٛد دوست بٔنِتھ، نہ ہٮ۪کن مؤمن أمِس سٕنٛز سرپرستی قبوٗل کٔرِتھ۔ تہٕ کینٛہہ نموٗنہٕ چھُ پیش کران امام حسین علیہ الصلوۃ والسلام از مدینہ تا کربلا، مختلف جاین مختلف نموٗنہٕ۔ اتہِ چھُ مدینس منٛز چھُ فرماوان شارب الخمر، معلن بالفسق، قاتل۔ ہو، برونٛٹھ کُن چھُ پکان، تتہِ چھُ فرماوان کہِ یِم ہسا چھِ تِم یِمو طاعتِ شیطان پانس پٮ۪ٹھ لٲزم کٔرمٕژ چھِ، طاعتِ رحمان ترٲومٕژ چھکھ۔ یعنی یِم چھِ بالکل عملی طور اسلامہٕ نٮ۪بر درٛامٕتۍ۔ یِم ہسا چھِ فقط شیطان پرستی کران۔ یہِ شیطان ونہِ تہِ چھِ انجام دِوان، یہِ خۄدا ونہِ تہِ چھِنہٕ انجام دِوان کینٛہہ۔ بیٚیہِ جایہِ چھُس فرماوان، یہِ چھُ حٲکمِ جٲئر، یُس حلالِ خۄدا حرام کران چھُ، حرامِ خۄدا حلال کران چھُ۔ تُہۍ اگر کلامِ سید الشہداء علیہ الصلوۃ والسلام پٔرِو، یا یِتھ کٔنۍ وَنو ٹیکنِکلی نا، مثلاً اگر تُہۍ یزید شنٲسی کٔرِو از نگاہِ سید الشہداء، یۄس یہِ کِتاب چھِ وٕنکیٚس اردو پٲٹھۍ تہِ بازرَس منٛز، کلمات امام حسین علیہ الصلوۃ والسلام مدینہ سے کربلا تک، تَتھ منٛز چھُ اکھ بہتریٖن جامع تجزیہ کٔرِتھ شخصیت یزیدس از زبانِ امام حسین علیہ الصلوۃ والسلام۔ امام حسینس اگر أسۍ ونو، خوب، وۄنۍ کیٛاہ گوٚیو اگر وۄنۍ تۄہہِ جنابو قبوٗل کریو، کم سے کم زُو تہِ بچہِ ہا، یہِ گوٚو تہِ گژھِ ہا نہٕ کِہیٖنۍ، یہِ تُہُنٛد شہادت تہِ گژھِ ہا نہٕ کِہیٖنۍ، یہِ مصیبت کربلا تہِ یی ہا نہٕ کِہیٖنۍ، یِم اہلِ بیت یی ہن نہٕ اسیٖر تہِ کرنہٕ کِہیٖنۍ۔ خوب، ظٲہِرن اوس یہِ ٹھیٖک۔ ییٚلہِ تُہۍ یہِ آیہِ برونٛٹھ کُن پٔکِو، اتھ منٛز چھُ یہِ تہِ خۄداوندِ مُتعال فرماوان کہِ یِم چھِ تِم، یعنی یِم دُشمن چھِ تِم، ییٚمہِ دۄہ تہِ یِمن تۄہہِ پٮ۪ٹھ تسلط گژھِ، یِم نِنو تۄہہِ دیٖنٕے کٔڑِتھ۔ یِہٕنٛز دُشمنی چھِ اتھ پٮ۪ٹھ کہِ تُہۍ چھِو دیٖندار۔ یِمن ہٕنٛز چھنہٕ دُشمنی، تُہۍ چھِو مثلاً فلٲنۍ جایہِ بسان، تۄہہِ چھو ییٖژاہ دولت، تۄہہِ چھو ییٖژاہ حکوٗمت، نہ۔ یِمن چھِ تۄہہِ سۭتۍ دُشمنی فقط کتھ پٮ۪ٹھ؟ دیٖنس پٮ۪ٹھ۔ یُتھُے یِم تۄہہِ پٮ۪ٹھ تسلط لبنو، یِم کیٛاہ کرن؟ یِم نِنو تۄہہِ دیٖن۔ بیٚیہِ یہِ تہِ یِمن پِلہِ تہِ کرنو تۄہہِ۔ یعنی یزید اگر یلہٕ ترٛاوون امام حسین علیہ الصلوۃ والسلام، اگر نہٕ یزیدس مقابلس منٛز یِیہِ، یزیدس چھُ مٲدان یلہٕ۔ یزید سٕنٛز حکوٗمت ییٚلہِ قٲیِم گژھِ، یزیدیت ییٚلہِ عروٗجس پٮ۪ٹھ نیرِ، ظٲہِرن آسن سٲری مُسلمان، مگر حقیٖقتن آسہِ نہٕ مُسلمان کٕہٕنۍ۔ ییٚمِچ زٕ ترٛےٚ جھلکہٕ آسہِ أتھۍ زمانس منٛز اَتھِ یِوان۔ وُنہِ چھِنہٕ 15 دۄہ تہِ گٔمٕتۍ یزیدس خلیٖفہٕ بنیمتِس، تِم جھلکہٕ چھِ اَسہِ أتی یِوان۔ تہٕ امام حسین علیہ الصلوۃ والسلام چھُ واریاہ دوٗر سونٛچان کہِ اگر یہِ یلہٕ ترٛاوون، أمِس مزاحمت کٔرِو نہٕ تُہۍ، أمِس خلاف مقاومت کٔرِو نہٕ تُہۍ، أمِس خلاف اعتراض کٔرِو نہٕ تُہۍ، نتیٖجتاً گژھِ أمِس میلہِ فیٖلڈ یلہٕ۔ اَمیُک نۄقصان کیٛاہ گژھیو؟ تُہُنٛد دیٖن نِیہِ آرام سان۔ تۄہہِ کریو نہٕ یہِ قتل یِتھ کٔنۍ کہِ تُہٕنٛز گردن تُلہِ، نہ، تۄہہِ کرِ یہِ قتلِ عام۔ تۄہہِ کرِ یہِ کہِ تُہٕنٛز فکر ژھٕنہِ یہِ ختم کٔرِتھ۔ پتہٕ آسن لُکھ تیٖتیٛاہ نٮ۪مازٕ پران، تیٖتیٛاہ روزٕ دَران، تیٖتیٛاہ حج کران، مگر یُس غریٖب آسہِ، سُہ آسہِ اسلام۔ مُسلمان آسن نہٕ کُنی۔ تُہۍ اگر غور کٔرِو یِمن کلماتن پٮ۪ٹھ تہٕ یورٕ قرآن تُلِو سۭتۍ سۭتۍ، تُہۍ وٕچھِو کہِ یہِ کربلٕکۍ پیغام، یِم کربلٕکۍ درس، یہِ اصلاً عملِ سید الشہداء علیہ الصلوۃ والسلام، یہِ چھَنہ عملی تفسیٖر تِمن آین ہٕنٛز، یِم رسول اکرم صلی اللہ علیہ وآلہ وسلم پٮ۪ٹھ، تہٕ یۄس یہِ آیندٕ مُسلمانن ہُنٛد چھُ، یُس تِم بیان کران چھِ کہِ یِم دُشمن میٲنۍ، یِمن کیٛاہ پلان چھِ، یِمن کیٛاہ پالیسی چھِ، یِمن کیٛاہ سٹریٹجی چھِ تۄہہِ مُتعلق۔ تہٕ وۄنۍ اگر تۄہہِ یِم دوس بنٲیِو، وۄنۍ اگر تُہۍ یِمنٕے سۭتۍ گٔژھِو، نتیٖجتاً گژھِ تہِ کہِ ظٲہِرن روٗزِو تُہۍ زِندٕ، مگر وقت واتہِ توٚت پٮ۪ٹھ کہِ یِم کرن تۄہہِ ختم۔ اگر یِم تۄہہِ پٮ۪ٹھ مُسلط گٔے، یِم روزن تُہنٛدۍ دُشمن تِتھے کٔنۍ، بیٚیہِ پننیو اتھو، پننہِ عملہِ، پننہِ زبانہِ سۭتۍ کرن یِم تۄہہِ سۭتۍ بدی۔ تہٕ یِم چھِ یژھان ییٖتِس کالس نہٕ تۄہہِ تی بناونو، یہِ یِم یژھان چھِ، تیٖتِس کالس تُلن نہٕ یِم تۄہہِ نِش اتھٕ کینٛہہ۔ لیت اشیاخی ببدر شہدوا۔ اے کاش میٲنۍ اجداد آسان یِم بدرس منٛز کترِ بتر یِمن کوٚرُکھ، آز وٕچھان تِم اسہِ کِتھ کٔنۍ ہیوٚت بدلہٕ۔ ییٚمۍ سید الشہداء جناب حمزہ سلام اللہ علیہ، ییٚمۍ تمہِ ساتہٕ مُشرِکن سۭتۍ لوٚڑ، پتہٕ کِتھ کٔنۍ گٔے بنی امیہ تٔمۍ سٕنٛدِ قبرِ پٮ۪ٹھ تہٕ لایکھ لتہٕ تتھ قبرِ؟ دپس، اے حمزہ، تھوٚد وۄتھ، وٕچھ، یتھ چیٖزس پٮ۪ٹھ ژٕ اسہِ سۭتۍ لڑان اوسُکھ، جنگ اوسُکھ کران، آز روٚٹ سۄ اسہِ اتھس کٮ۪تھ، وۄنۍ وٕچھ ژٕ أسۍ کیٛاہ کرو۔ یعنی یُتھُے یِم تۄہہِ پٮ۪ٹھ مُسلط گژھن، یِم روزن نہٕ پتھ کُن کِہیٖنۍ، یِمن یی نہٕ آر تُہُنٛد کِہیٖنۍ۔ یِم وٕچھن نہٕ کہِ ییٚمہِ ساتہٕ رسول اکرم صلی اللہ علیہ وآلہ وسلم فتح مکہ کوٚر، تٔمۍ کِتھ کٔنۍ ترٛٲیِو تُہۍ یَلہٕ؟ دوٚپُن، نیٖرِو، تُہۍ چھِو آزاد، گٔژھِو، ژٔلِو ییٚتہِ، بہٕ مارن نہٕ تۄہہِ منٛز۔ مگر یُتھُے یِم تۄہہِ پٮ۪ٹھ مُسلط گژھن، یِم کھالن تُہُنٛدۍ سر نیزن۔ یِمن روزِ نہٕ کِہیٖنۍ، کیٛازِ یِمن چھِ اکھ دُشمنی، سۄ چھَنہٕ یِمن تۄہہِ سۭتۍ کینٛہہ، سۄ چھِ تتھ تفکرس سۭتۍ یتھ پٮ۪ٹھ تُہۍ پکان چھِو۔ اکھ مقالہٕ چھُ، اکھ کِتاب چھِ، سۄ آسیو تۄہہِ نِش تہِ، یُس یہِ ولایت فاوُنٛڈیشن چھِ دِلہِ منٛز، تٔمۍ چھِ اکھ کِتاب چھپٲومٕژ، انقلاب حسینی۔ تۄہہِ منٛز آسہِ، واریاہو آسیو تۄہہِ پٔرمٕژ۔ تتھ منٛز چھِ آرٹِکل، تِمن مقالن منٛز چھِ واریاہ مقالہٕ علامہ نقن صٲب رضوان اللہ تعالیٰ علیہ، خدا کٔرنکھ مغفرت، خدا کٔرنکھ محشوٗر با سید الشہداء۔ بٔڑ شخصیت، بٔڑ شخصیت، بیٚیہِ روشن فکر۔ تِم چھِ تتھ منٛز اکھ، ژٕ دِکھ نہٕ کرنہٕ، مےٚ چھِ پتہ، مےٚ چھِ پتہ، مےٚ چھِ پتہ۔ تِم چھِ تتھ منٛز اکھ آرٹیکل لیکھان، اخلاق، شاید مےٚ چھُنہٕ یہِ پوٗرٕ ذہنس منٛز کینٛہہ، اخلاق در مکتبہ سید الشہداء کِنہٕ کیٛاہ تام۔ تتھ منٛز چھِ تِم تجزیہ کران واریاہ، اگر کٲنٛسہِ نِش چھو، پٔرۍزیو سُہ۔ پتہٕ چھِ تِم مکتبہ اخلاق ونان، پتہٕ چھِ تِم تتھ تجزیہ کران، پتہٕ چھِ دُنیاہس منٛز ونان، اخلاق چھا نسبتی کِنہٕ یہِ چھُ کُنُے۔ پتہٕ چھِ أکِس نتیٖجس پٮ۪ٹھ واتان کہِ مُمکِن چھُ شاید بعضی چیٖز ما آسن، مگر یِم اصوٗلِ اخلاق چھِ، تِم چھِ سارنٕے ہی۔ اکھ بدماش تہِ چھُ، مثلاً ییٚلہِ تٔمِس ونو بدماش، تٔمِس چھُ بِچارس دِلس لگان ٹھیس، ہے، أمۍ کیٛازِ ووٚن یہِ؟ یِم چھِ کینٛہہ چیٖز یِم ہسا چھِ، تَتھ منٛز چھُ پَتہٕ ٲخرَس پَتہٕ نتیٖجہٕ کَڑان کہِ استقامت سید الشہداء، استقامت سید الشہداء۔ بنی امیین کیٛازِ ٲس لڑٲے امام حسینس سۭتۍ؟ امام حسین کِتھ کٔنۍ چھُ استقامت کران، کِتھ کٔنۍ چھُ پنُن مکتب تھاوان زِندٕ؟ نۄم چھِ، یِم چھِنہٕ أتھۍ پٮ۪ٹھ یوت اکتفا کران کینٛہہ کہِ أسۍ مارون سید الشہداء۔ یِم چھِنہٕ أتھۍ پٮ۪ٹھ، یِم چھِ یژھان یہِ مکتبٕے گوٚژھ خراب گژھُن۔ یُس تُہۍ سۄ جنایت وٕچھان چھِو بعد از شہادت امام حسین، سُہ چھُنہٕ امام حسینس سۭتۍ دُشمنی، سۄ چھِ مکتبہ سید الشہداء سۭتۍ دُشمنی۔ امام حسین کوٚرُکھ شہیٖد، امام حسینس آو سر جُدا کرنہٕ، سر سوٗزُکھ کوفہٕ، بدنن کیٛاہ کوٚر؟ بدنس پٮ۪ٹھ کیٛازِ چھِ گُرۍ دورراوٕنۍ؟ صحیح چھا کِنہٕ نہ؟ یہِ امام حسین یُس فرزند رسول اکرم صلی اللہ علیہ وآلہ وسلم، وۄنۍ کیٛاہ گژھِ أمِس خٲطرٕ؟ کھنن اکھ قبر تہٕ ترٛاونس منٛز، یہِ کیٛاہ چھُ تھاوُن أتی؟ اگر یِمن پٮ۪ٹھ چھِنہ سونٛچان، یہِ چھُ اتہِ سُہ عقدٕ، سُہ حسد، سُہ کیٖنہٕ یُس مکتبہ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ مگر ظٲہرن چھِ مُسلمان، ظٲہرن ہیٚکِو نہٕ تُہۍ یِمن حُکُم لگٲیِتھ کُفرُک کینٛہہ، یِم چھِ نٮ۪ماز تہِ پران۔ ہورٕ چھُ امام حسین نٮ۪ماز پران، یورٕ چھِ یِم نٮ۪ماز پران۔ مگر یِم چھِ یژھان یہِ مکتب گوٚژھ تِتھ کٔنۍ بنُن یِتھ کٔنۍ أسۍ یژھان۔ یہِ گوٚژھ نہٕ سید الشہداء سُنٛد مکتب بنُن کینٛہہ۔ أسۍ تھاوو اتھ شکل یِہے، مگر تعلیٖمات کروس چینج۔ امام حسینس پتہٕ گژھِ نہٕ کانٛہہ وۄتھُن یُس جرأت کرِ پتہٕ ونہِ علی الاسلام السلام اذ قد بلیت الامہ براع مثل یزید۔ یہِ گژھِ نہٕ کانٛہہ جرأت کرُن کینٛہہ۔ أسۍ دِمو تیُتھ ورجن اتھ یورٕ کہِ ییٖتِس کالس وۄنۍ یہِ اسلام روزِ، یہِ أسۍ ونو تی گژھن ونٕنۍ، یہِ اہل بیت ونن تہِ گژھن نہٕ ونٕنۍ۔ تا حدی گٔے یِم کامیاب، بنی امیہ، بنی عباس۔ اکہِ لٹہِ ووٚن مےٚ ییٚتی شاید، ییٚتھۍ امام بارس منٛز ووٚن، پتہٕ گٔے اشکال۔ دوٚپُکھ، ہے، یہِ کتہِ نس ووٚن یِمو؟ یہِ نسا چھُنہٕ کُنہِ حدیث کِتابہِ منٛز لیکھِتھ۔ پرٛٮ۪تھ جا، پرٛٮ۪تھ چیٖزس چھُنہٕ حدیث کِتابہِ منٛز لیکھِتھ۔ کینٛہہ چھُ خۄدایَن یَتھ ہیٚرمِس یَتھ، یُس یہِ چربہٕ لۄکُر ہیٚرِ کَنہِ تھوٚومُت چھُن، کینٛہہ چھُن دوٚپمُت اوکُن ٲسۍزیو سوزان۔ کینٛہہ چیٖز گژھن اوکُن سوزٕنۍ، اَتھ گژھِ ہیٚنۍ کٲم۔ پَتہٕ گژھن 10 15 چیٖز رَلاوٕنۍ، پَتہٕ گژھِ أمِس بِچارَس وَنُن، ژٕ وٕچھ تہٕ یہِ کیٛاہ دٔلیٖل، سُہ وَنیو تۄہہِ پانَے۔ شاید چھُ أتھۍ منٛز وَنان یہِ علامہ نقن صٲب، کینٛہہ نتٲیِج ییٚلہِ نیران، کِنہٕ ڈاکٹر علی شریعتی چھُ وَنان، یہِ چھُنہٕ مےٚ ذہنَس منٛز کینٛہہ۔ نتٲیِج کُنہِ کارٕکۍ چھِ اَسہِ واتناوان تَمہِ کارٕ کٮ۪ن اہدافَن پٮ۪ٹھ۔ ییٚلہِ أسۍ وٕچھان چھِ، ییٚلہِ أسۍ بنی امیہ ہٕنٛز حکوٗمت وٕچھان چھِ، تَتہِ چھِ أسۍ وٕچھان، انی تارک فیکم الثقلین، اَتھ چھِ أسۍ وٕچھان بالکل اپوزِٹ گژھان۔ یِم اہل بیت چھِ، یِمن چھُ سب یِوان پرنہٕ، یِمن چھُ لعن یِوان کرنہٕ۔ مقصد کیٛاہ چھُ؟ امہِ سۭتۍ کیٛاہ گژھِ؟ ییٚمِس شخصس 90 ؤرین سب یی پرنہٕ، تٔمۍ سٕنٛز تعلیٖمات کُس مانہِ پگاہ؟ یہِ چھِ سیٚزٕے کتھ۔ ییٚلہِ تُہۍ ؤنِو پگاہ قال علی علیہ السلام، پوٗرٕ تقریباً اکثر اسلٲمی دُنیاہن چھِ 90 ؤرین تٔمِس لعن کٔرمٕژ۔ یہِ چھُ آمُت ماننہٕ کٲفرن ہٕنٛدِ کھۄتہٕ پتھٕے پہمن۔ پگاہ ؤنِو تُہۍ قال علی، یہِ کُس مانہِ؟ تُہۍ اگر حتیٰ یہِ تہِ ؤنِو کہِ اَسہِ ہسا بوٗز امیر المؤمنین علیہ الصلوۃ والسلام چھُ فرماوان، رسول خدا صلی اللہ علیہ وآلہ وسلمن فرمو، یہِ کُس مانہِ؟ یہِ ہیٚکہِ نہٕ مٲنِتھ کٕہٕنۍ۔ یِم یُتھُے مُسلط گٔے، یِمو کوٚڑ اصلی روح دیٖنس، سُہ ژھُنُکھ سایڈ لاین کٔرِتھ۔ امہِ پتہٕ یہِ کینٛہہ یِمن پیوٗل، تہِ ترٛووُکھ۔ سُہ ترٛووُکھ بِنامِ دیٖن۔ یعنی اکھ دیٖنی عبادت چھِ گژھان نمازِ جمعہ۔ اتھ جمعس منٛز چھُ اکھ ضروٗری چیٖز سب کرٕنۍ امیر المؤمنینس۔ یہِ چھُ ضروٗری۔ اگر نہٕ کانٛہہ کرِ، تٔمِس خلاف چھُ یِوان حکوٗمتی لحاظہٕ اقدام کرنہٕ۔ کیازِ چھِ کرٕنۍ؟ اتھ چھُنہٕ اَسہِ ضوٚرتھ وۄنۍ حدیث گژھِ آسُن۔ یہِ کیازِ چھُ کرُن، یہِ چھُ اَسہِ تران فکرِ امہِ کیو حالاتو۔ ییٚلہِ أسۍ اتھ تجزیہ تحلیل چھِ کران، اَسہِ چھُ پانے تران فکرِ یہِ کیٛاہ دٔلیٖل چھےٚ۔ کیازِ بالآخرے زٕ مکتب چھِ پرلل پکان۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پتہٕ چھِ زٕ مکتب پرلل پکان۔ اکھ مکتب چھُ مکتبے اہل البیت علیہم السلام، بیٛاکھ مکتب چھُ مکتبے غیر اہل البیت۔ حالانکہ یِم چھِ اصحاب، یِم چھِنہٕ معموٗلی شخص کِہیٖنۍ۔ مگر یُس پتہٕ حکوٗمت اتھ منٛز بنی امیہ و بنی عباس پنُن پان ٹھیٖک کرنہٕ خٲطرٕ اتھ مکتبس اورٕ یورٕ کران، تِمن یُس مُقابلس منٛز روزان چھُ، سُہ چھُ مکتبے اہل بیت۔ یہِ چھُ یِمن مُقابلس، ییٚمہِ ساتہٕ کانٛہہ ونہِ، قالت فاطمة علیہا السلام، یورٕ اگر ژور اصحاب تہِ انوکھ، پانٛژھ اصحاب تہِ انوکھ، 10 تہِ انوکھ، 20 تہِ انوکھ، یِم چھِنہٕ ہم وزن فاطمہ زہراہس کِہیٖنۍ۔ یہِ چھُ بیٛاکھ اکھ مسلہٕ۔ گرُک بٲژ چھُ گرٕچ حالت بہتر زانان نیٚبرِمیو کھۄتہٕ۔ یِمو 24 گٲنٛٹہٕ آسن کٔڑمٕتۍ رسول اکرم صلی اللہ علیہ وآلہ وسلمس سۭتۍ، یِم سوال آسن کران پیغمبر اکرم صلی اللہ علیہ وسلمس، یِمن متعلق پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو آسہِ واریاہ کینٛہہ فضیلت فرمٲومٕژ، نہ بعنوانِ رشتہٕ دار، بعنوانِ انسان، بعنوانِ شاگرد مکتبِ وحی۔ ییٚلہِ یِم کتھ کرن، سُہ آسہِ بالکل ہُمن نِش اپوزِٹ۔ یہِ بنہِ تِمن خٲطرٕ اکھ مواد، یِم یژھان چھِ اصل رٹُن، فرعس تہٕ اصلس پانہٕ ؤنۍ فرق زانٕنۍ۔ لذا چھُ بہتر مکتبٕکۍ لُکھ یِم چھِ، یِم کروکھ أسۍ خراب، شخصیت کُشی کرو یِمن۔ پتہٕ ؤنۍ تن یِم خبر کیٛاہ، سمعت عن ابی، خب یہِ کُس مانہِ؟ مےٚ ہسا بوٗز پننِس بابس نِش، یہِ کُس مانہِ؟ مےٚ ہسا بوٗز پننِس بٔڈِ بابس نِش، یہِ کُس مانہِ؟ ییٚمہِ ساتہٕ نہٕ شخصٕے تیُتھ اوس۔ تہٕ امہِ خٲطرٕ چھِ پوٗرٕ پروپاگنڈا مشینری بنی امیہ تہٕ بنی عباسن ہٕنٛز بالکل کٲم کران۔ تہٕ ییٚمِچ اکھ معموٗلی جھلک أسۍ وٕچھان چھِ کربلاہس منٛز، کہِ اصلاً عجیٖب و غریٖب چھُ گژھان کہِ لُکن چھُنہٕ کِہیٖنۍ گژھان ییٚلہِ تِم بوزان چھِ سید الشہداء آو شہیٖد، کِہیٖنۍ بین معنی کہِ ودان چھِ تِم، سٲنۍ پٲٹھۍ چھِ تِم واریاہ ودان، مگر قدم چھِنہٕ ہٮ۪کان تُلِتھ کِہیٖنۍ۔ تِمن ییٚلہِ اسرا انان چھِ، اسیرن ییٚلہِ تِمن کُن انان چھِ، تِم چھِ فریاد دِوان، تِم چھِ نالہٕ ژھٹان، مگر یزیدس خلاف چھِنہٕ تِم ہٮ۪کان کتھ کٔرِتھ کِہیٖنۍ۔ تِم چھِ پننٮ۪ن بٲژن ونان، ہتا گوٚو کیٛاہ تۄہہِ؟ تُہۍ کُس جواب دِیِو پگاہ رسولِ خۄدایس محشرس منٛز، ییٚلہِ سُہ پرٛژھیو، یہِ میون نیٚچوٗ کیٛازِ مورمُت؟ تُہۍ کیٛاہ دِیِو؟ خب، اگر 32,000 اتہِ ٲسۍ، باقٕے تہِ ٲسۍ توتہِ۔ تُہۍ ؤتھِو، تُہۍ تُلِو کانٛہہ قدم۔ نہ، قدم تُلو نہٕ کِہیٖنۍ۔ یہِ ییٚلہِ برونٛٹھ کُن، برونٛٹھ کُن، برونٛٹھ کُن پوٚک، پتہٕ ووت وقت کہِ پتہٕ کٔر نہٕ کٲنٛسہِ کتھ تہِ۔ پتہٕ ووت مقام اتھ پٮ۪ٹھ کہِ پتہٕ ییٚلہِ ظُلم لٔگۍ گژھنہِ، پتہٕ ییٚلہِ جبر لٔگۍ گژھنہِ، پتہٕ کٔر نہٕ کٲنٛسہِ کتھ تہِ کِہیٖنۍ۔ کیٛازِ؟ ییٚمہِ ساتہٕ ہُمو ژھۄپہٕ کٔر، پتہٕ پوٚک یہِ برونٛٹھ کُن، برونٛٹھ کُن۔ پتہٕ دوٚپ لُکو، وۄنۍ چھُ بہتر پننُے دیٖن بچاوُن، وۄنۍ چھُ پنُن پان بچاوُن، وۄنۍ کیٛاہ گژھِ تن، کیٛاہ متہٕ گژھِ تن، وۄنۍ چھُنہٕ ضروٗری کتھ کرٕنۍ کِہیٖنۍ۔ وٕنکیٚس تہِ چھِ ونان۔ بٔڑۍ بٔڑۍ مقرر، خطیب، علماء، ما أسۍ اگر فلسطینس پٮ۪ٹھ کتھ کرو، اسہِ کیٛاہ سا مارن؟ یہِ چھِ برابر سۄے کتھ، اتھ چھنہٕ ذرہ برابر تہِ فرق۔ أسۍ ہسا تُلہو امام حسینس اتھ ظُلمس خلاف آواز، مگر أمۍ وُچھ نہٕ امام حسینس، اسہِ کیٛاہ وُچھ؟ أسۍ ہٮ۪کو نہٕ کٔرِتھ کِہیٖنۍ۔ یہِ چھِنہٕ تِم سونٛچان کہِ اگر أسۍ یٲری کرہو سید الشہداء، شاید آسہِ ہا نقشے بدل۔ چونکہ امام حسین علیہ الصلوۃ والسلام آو شہید کرنہٕ، چونکہ اکھ وجہ اوس تتھ منٛز یہِ کہِ تٔمِس ٲسۍ نہٕ یٲری کرن وٲلۍ تیٖتیٛاہ نفر۔ ہتھ ہٮ۪تھ درٛاو، سُہ کیٛاہ کرِ ہا 32,000 مقابلس منٛز؟ آ، استقامت کٔرٕن۔ دوٚیمہِ محرم آو، 1000 نفر اوسُس سۭتۍ، سۄے استقامت ٲس۔ یِم ہۄر سٕنٛز لشکر ٲس، یہِ روز بڑان، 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 یہِ وٲژ 32,000 پٮ۪ٹھ۔ امام حسین علیہ السلامن یُس گۄڈٕنیتھ لفظ ووٚن، سُے ووٚنُن عصرِ عاشورہ۔ تتھ گٔے نہٕ کٕہٕنۍ فرق۔ نہ امام حسین، بلکہِ تِمو شُریو۔ تِم بدلے نہٕ کینٛہہ۔ مکتبِ سید الشہداء چھُ یہِ۔ تِم بدلے نہٕ۔ خوب گٔژھِن، لچھ تہِ گٔژھِن، 2 لچھ تہِ گٔژھِن، دُنیا گٔژھِن اورُک یور۔ بہٕ چھُس پننِس موقفس پٮ۪ٹھ کھڑا، بہٕ ہٮ۪کہٕ نہٕ ڈٔلِتھ امہِ نِش کینٛہہ۔ نہ یُتُے یوت، ییٚلہِ اَکہِ اَکہِ شہیٖد تہِ روٗدِس کران، اصحاب کٔرِہَس شہیٖد، اہلِ بیت کٔرِہَس شہیٖد، شُرۍ کٔرِہَس شہیٖد، امام حسین روٗد تٔتھۍ پٮ۪ٹھ۔ مےٚ چھُ کوٚرمُت انکارِ بیعت مدیٖنس منٛز، وُنیُک تام چھُس بہٕ تٔتھۍ منٛز۔ یہِ چھُ عدو، یہِ چھُ خۄدایہِ سُنٛد دُشمن، یہِ چھُ سون دُشمن۔ خۄداے چھُ وَنان، أمِس کُن مہٕ سوٗزِو محبتُک کانٛہہ پیغامٕے، حسین کرِ نہٕ یہِ برداشت کینٛہہ۔ بہٕ روزٕ کُنُے زوٚنُے، کُنُے زوٚنُے چھُس۔ ییٚلہِ موقف صحیح آسہِ، پتہٕ روٗزتن انسان تنہا۔ سُہ تنہا انسان چھُ تٲریٖخس منٛز روزان زِندٕ۔ لشکر چھِ مران، بِرٕ بار چھِ ختم گژھان، تِمن چھُنہٕ پتہٕ فاتحہ پرنہِ تہِ کٕہٕنۍ گژھان۔ أمِس أکِس نفرس چھِ لُکھ آسان طمع کران، أسۍ کر واتو اتھ ذٔریعس، اسہِ گٔژھ اتھ سۭتۍ اتھٕ لگُن۔ آغا صٲبس کٔرِن خۄدا درجات عٲلی۔ أسۍ ٲسۍ اَکہِ لٹہِ مشہدس منٛز۔ پتہٕ درٛاے أسۍ صحنس منٛز، اورٕ چھِ پکان زنان اکھ، سۄ چھِ أمِس عبا رٹان۔ سید، سید۔ رُکیو، یہِ چھُ أمِس کیٛاہ تام، بہٕ چھُس برونٛٹھ کُن، بہٕ آس واپس تہٕ دوٚپمَس، کیٛاہ دٔلیٖل؟ دوٚپُن، یہِ ٲس خبر ہندوستانٕچ ٲسا پٲکِستانٕچ زنان کۄس تام، یہِ آیہِ، یہِ ٲس مےٚ دَپان، اَتہِ ٲس بِرٕ، بہٕ آیَس زِیارتَس، مےٚ چھُ آز نیرُن واپس۔ کم تام ایام ٲسۍ، نوروزٕکۍ ٲسۍ کِنہٕ کیٛاہ تام، مشہدس منٛز ٲس واریاہ بِرٕ۔ مےٚ ہیوٚک نہٕ مس کٔرِتھ ذٔریعے امام رضاہس۔ میٲنۍ زیارت چھا قبوٗل؟ میٲنۍ زیارت چھا قبوٗل؟ یہِ چھُنہٕ جنوٗن کینٛہہ، یہِ چھُنہٕ کُفرُک نظام۔ یہِ زنان یۄس ساسہٕ بٔدۍ کِلوٗمیٖٹر کٔڑِتھ أمِس شہیٖدس، أمِس غریٖبس، أمِس غریٖب الغرباہس آیہِ، أمِس سۭتۍ اکھ اٹیچمنٹ عقیٖدتٕچ۔ یہِ چھُ سُہ ییٚمۍ مکتبِ رسوٗلِ خۄدا صلی اللہ علیہ وآلہ وسلم زِندٕ تھوٚومُت چھُ۔ یہِ چھِ دَپان، اگر بہٕ یَتھ ذٔریعس سۭتۍ اَتھٕ لاگہٕ، مےٚ کٔر تجدیٖدِ بیعت۔ یہِ چھِ أمِس عٲلمَس وَنان، مےٚ کٔر واریاہ کوٗشِش، بہٕ ٲسٕس ژۄن پانٛژَن دۄہَن ییٚتہِ، مےٚ کٔر واریاہ کوٗشِش، بہٕ ہیٚکِس نہٕ وٲتِتھ، مگر زیارت کٔرٕم، نٮ۪ماز تہِ اَتہِ پٔرٕم، مگر یہِ اَتھٕ ہیوٚکُم نہٕ ذٔریعس لٲگِتھ۔ مےٚ چھِ پننہِ جایہِ خلِش، ژٕ وَن مےٚ، مےٚ ما چھِ زیارت نَیہِ سَرٕ کَرٕنۍ؟ مےٚ ما چھِ بیعت نَیہِ سَرٕ کَرٕنۍ؟ خوب، یہِ غریٖب، السلام علیک یا غریٖب الغربا۔ آز چھِ یِوان دُنہِکیو مُختٔلِف علاقو پٮ۪ٹھ لُکھ، پَتہٕ چھِ یِمَن غریٖبَن زِیارت کَرنہِ یِوان۔ یِم چھِ وُنہِ زِندَے۔ پَگاہ چھُ اربعیٖن، خۄدا کٔرِن اَسہِ سارنٕے زِیارتِ اربعیٖن نصیٖب۔ لُکھ گژھن، بعضی چھِنہٕ ہٮ۪کان حقیٖقتاً وٲتِتھ تور کینٛہہ، سُہ ازدحام چھُ آسان، پننہِ جایہِ چھِ کران، خبر امام حسین کوٚر سا بہٕ قبوٗل کِنہٕ نہ، بہٕ واتنوونَس نہٕ ذٔریعس تام۔ یہِ چھُنہٕ یہِ اکھ، یعنی، اِلاجِکل عقیٖدتھا کینٛہہ۔ یُس ییٚمۍ سُنٛد یہِ ذٔریعہٕ چھُنہ، یہِ چھُ پانہٕ انقلاب اکھ۔ یہِ چھُ آز تہِ وَنان، "هل من ناصر ینصرنی"۔ بہٕ چھُس اَتہِ نَس تجدیٖدِ بیعت کران، أزکِس یزیٖدَس سۭتۍ لَڑٕ بہٕ چانہِ بغٲر، چانہِ جایہِ لَڑٕ بہٕ۔ وۄنۍ چھُس بہٕ گژھان اَتھ ذٔریعس اَتھٕ لاگنہِ، بہٕ چھُس بیعت کران۔ وۄنۍ اگر نہٕ بہٕ گژھٕ، مےٚ چھُ پننہِ جایہِ باسان، شاید اَتھَس پٮ۪ٹھ اوسُم اَتھٕ تھاوُن، گژھِ ہا نہ گژھِ ہا، بہٕ گوس دوٗرِ پٮ۪ٹھَے، شاید گوٚژھُم قبوٗل کرُن۔ أسۍ چھِ اَتھ انقلابَس سۭتۍ جُڑِتھ۔ یہِ روٗد کُنُے زوٚنُے تنہا اَتھ کربلاہَس منٛز۔ وٕنکیٚس چھُ فخر اِنسان زانان، اگر بہٕ وُمرِ منٛز اَکہِ لَٹہِ أمِس غریٖبَس زیارت کَرٕ۔ 32,000 لشکر، یزیٖد، تٔمۍ سٕنٛدۍ باقٕے، تِم چھِنہٕ کُنے۔ تِم چھِنہٕ کُنے۔ یِمن ییٚمِس أمِس سۭتۍ تَتھ فِکرِ پٮ۪ٹھ لڑٲے ٲس کہِ أسۍ چھِنہٕ یژھان تفکرِ رسول اکرم صلی اللہ علیہ وآلہ وسلم گژھِ پکُن۔ أسۍ چھِنہٕ یژھان، بقول امام خمینی رضوان اللہ تعالیٰ علیہ، یہِ پیغام اسلام ناب، پیور اسلام، اسلام ناب، تِمو کوٚر لفظ استعمال اسلام امریکایی و اسلام ناب۔ اکھ اسلام یُس سارنٕے خۄش کران چھُ، یتھ منٛز نہٕ حرکتھا چھِ کینٛہہ، یتھ منٛز یہِ جنتھا ونتھا ہوٗرا پوٗرا چھُ۔ أکِس ڈِکسہِ 70 ہوٗرٕ، لُکھ مارنس ہوٗرٕ کران استقبال، یِم بِچٲرۍ دیوانہٕ گٔمٕتۍ ہوٗرن پتے۔ پتہٕ یتھ دُنیاہس منٛز کران سُے نسخہٕ استعمال، بے گۄناہ کورٮ۪ن سۭتۍ زنا بالجبر، تتھ تھاوان پتہٕ پٔتۍ کِنۍ لٲگِتھ لیبل کہِ یہِ ہسا چھُ، اَسہِ کوٚڑ وۄنۍ نوٚو فتوا، وۄنۍ چھُ یہِ کُس تام نکاح۔ بہرکیف، یِم چھِ أتھۍ سۭتۍ بِچٲرۍ۔ اکھ چھُ یہِ، بیٛاکھ چھُ اسلامِ ناب، یتھ منٛز حرکت چھِ، یتھ تحرک چھُ، یتھ منٛز ارتقا چھُ، یتھ منٛز تکامل چھُ، یتھ منٛز انسان آسمانن کھسان چھُ، فکرِ لحاظ، عملِ لحاظ۔ سُہ چھُ یِہوٚے یُس اَسہِ اہلِ بیتو ذٔریعہٕ واتان چھُ۔ یہِ چھُ بالکل واضح چیٖز۔ اتھ پٮ۪ٹھ چھنہٕ، بہٕ کرٕ بیٚیہِ یہِ عرض، اتھ پٮ۪ٹھ چھُنہٕ حدیث ژھانٛڈُن۔ دٮ۪ماغ چھُ، اَمیُک دٮ۪ماغ گُرۍ چھِ دورناوٕنۍ، اتھ چھُ یہِ پانے جواب دِوان، یہِ کیٛاہ دٔلیٖل چھےٚ۔ یۄس أسۍ یہِ عزادٲری تہٕ یُس یہِ حسینیت پکناوان چھِ، اگر نہٕ اتھ منٛز یِم چیٖز آسن، یہِ ہیٚکہِ نہٕ سۄ کٲم کٔرِتھ یۄس أمۍ تَمہِ ساتہٕ کٔر، ییٚمہِ ساتہٕ پٔزۍ پٲٹھۍ حکوٗمت فقط أکِس نفرس پتہٕ آسہٕ، ییٚمِس ناو اوس حسین ابن علی۔ یہِ ہیٚکہِ نہٕ سۄ کٲم کٔرِتھ۔ یہِ ہیٚکہِ نہٕ، اصلاً ہیٚکہِ نہٕ سۄ کٲم کٔرِتھ۔ ییٖتِس کالس نہٕ یہِ شناخت دی، عدو اللہ کُس چھُ، ییٖتِس کالس نہٕ یہِ شناخت دی مُسلمانن ہٕنٛدۍ دُشمن کم، ییٖتِس کالس نہٕ یہِ شناخت دی دُشمنی کتھ پٮ۪ٹھ چھِ، تیٖتِس کالس لگہِ نہٕ یہِ عزادٲری کُنہِ۔ اگر نہٕ یتھ منٛز ملاک یِن، اگر نہٕ یتھ منٛز معیار یِن، اگر نہٕ لُکھ یِمن چیٖزن پٮ۪ٹھ بناونہٕ یِن کہِ تِم کرن نہٕ کُنہِ تہِ طریٖقُک کمپرومایز۔ حکمت عملی گٔے اکھ، حکمت عملی گٔے اکھ۔ بیٛاکھ گوٚو نہ پنُن دیٖن ترٛاوُن کُنہِ چیٖزٕ خٲطرٕ بیٚیہِ سُنٛد قبوٗل کرُن۔ یہِ حسینیت چھِ سۄ پہچان دِوان۔ وقتٕکۍ یزید چھِ مُختٔلِف شکلن منٛز اَسہِ برونٛٹھ کنہِ یِوان۔ چوٗنٛکہِ أمِس اَتھِ چھِ آسان وسیٖلہٕ واریاہ، یہِ چھُ تِم وسیٖلہٕ اَصٕل پٲٹھۍ استعمال کران۔ اکھ چھُ یہِ نیٚبرِمیو سۭتۍ یہِ مکتب ختم کرنٕچ کوٗشِش کران، بیٚیہِ چھِ کینٛہہ أنٛدرِم بیوقوٗف تہِ آسان، یِمن یہِ مذہب کِسٕے ناوس پٮ۪ٹھ بہلٲیِتھ پھُسلٲیِتھ أتھۍ مکتبس خلاف یِہُنٛد علم لاگان چھُ۔ تُہۍ پٔرِو تاریٖخ، تُہۍ وٕچھِو تاریٖخس منٛز علماہن ہُنٛد رول، علماہن ہُنٛد رول۔ یِم علماء واریاہ بٔڑۍ ٲسۍ، واریاہ بٔڑۍ ٲسۍ۔ تِمو منٛز کۭتیاہ چھِ تِم، بہٕ وَنہٕ نہٕ سٲری، کۭتیاہ چھِ تِم یِہُنٛد علمُک فٲیدٕ طاغوتی حکوٗمتن ووت، تہٕ کۭتیاہ چھِ تِم یِہِنٛدِ علمُک فٲیدٕ اسلامِ نابس ووت۔ بعضی ٲسۍ شٲگِردٕ اہلِ بیتِ اطہار، مکتبہ اہلِ بیتِ اطہار، مگر یُس تِمن علم اوس، سُہ گوٚو در خدمتِ بنی امیہ، سُہ گوٚو تِہنٛدِس خدمتس، بنی عباس ہٕنٛدِس خدمتس۔ کیازِ؟ تِمو یِم ملاک رٔٹۍ، تِم ٲسۍ نہٕ تِمو اہلِ بیتن نِش رٔٹمٕتۍ کینٛہہ۔ ملاک ٲسۍ پنٕنۍ، تِم ٲسۍ گٔمٕتۍ اتھ ژاٹہٕ حالس منٛز پرنہِ، مگر تِم ٲسۍ سُہ تناظر یُس وٕچھنُک اوس، سُہ اوس تی تِمن گۄڈٕ اوس، لہذا ہیوٚک نہٕ تِمو کٕہٕنۍ فٲیدٕ کٔرِتھ، بلکہِ تِمو کوٚر اہلِ بیتن ہٕنٛدِ مکتبس خلاف یۄس تحریٖک ٲس، سۄ کٔر تِمو مضبوٗط پننیو فتواہو سۭتۍ، پننیو علمہٕ سۭتۍ، تتھ کٔرٕکھ خدمت۔ یتھ منٛز اکھ حالا بعضی چھِنہٕ یہِ قبوٗل کران یِم علماء چھِ کہِ قاضی شریح، أمۍ ہسا دیُت فتوا قتلِ سید الشہداء۔ البتہ یہِ چھِ اکھ روایت، بعضی چھِنہٕ یہِ قبوٗل کران کینٛہہ یہِ، بعضی چھِ دَپان نہ، یِم ہسا ٲسۍ تِم، یہِ تہِ سا اوس تتھ، یعنی گروپس منٛز یِمن ابن زیادن فتوا ہیوٚت قتلِ سید الشہداء، یا رہبر سُنٛد سُہ تقریر یتھ منٛز تِم خواص تہٕ عوام سُہ فرماوان چھِ، تتھ منٛز چھِ پتہٕ فرماوان کہِ ییٚمہِ ساتہٕ ہسا ہانی آو رٹنہٕ، ہانی ابن عروہ، أمِس اوس ابن زیادن ٹارچر کوٚرمُت، لویمُت، یہِ اوس زخمی۔ قاضی شریح، ییٚمہِ ساتہٕ بنی مذحج آو قبیلہٕ، ابن زیادن دوٚپُس، "سون زیُٹھ ترٛاوُن یَلہٕ، نتہٕ چھِ اَسہِ شمشیر کجمژ، أسۍ مارووتھ۔" یِم ٲسۍ 200 نفر، کوٚتام 200-250 نفر ٲسۍ، ہُم ٲسۍ 4000 نفر۔ یِم آے، ابن زیاد اوس واریاہ چالاک نفر۔ یِم علماء چھِ، اگر نہٕ یِمن سیٲسی بصارت آسہِ، یِم چھِ سیاست مدارن ہٕنٛدٮ۪ن سٲزشن ہُنٛد شکار گژھان، بلکہِ کُنہِ ساتہٕ چھِ یِہنٛدی آلۂ کار تہِ بنان۔ ابن زیاد اوس یُتھُے اکھ نفرا۔ ابن زیادس باسیو حالات گٔے خراب، دوٚپُن، "خوب، تۄہہِ کٔمِس پٮ۪ٹھ چھُو بروسہٕ؟ سُہ انیو تۄہہِ خبر، سُہ چھُ مےٚ تھوٚومُت پننِس پیلسس منٛز، تٔمِس چھِ خدمت گژھان، سُہ چھُ زیُٹھ قبیٖلُک، أسۍ کیازِ کرو تٔمِس سۭتۍ بدسلوٗکی؟" پانے دِژٕن پیشنہاد، دوٚپُن، "قاضی شریح چھُ قبوٗل؟" دوٚپُس، "یہِ چھُ عٲلِم، فٲضِل، مُفتی، مُجتہِد، مرجع تقلید۔ ییٚلہِ نہٕ یہِ قبوٗل آسہِ، تیٚلہِ کُس وَنہِ؟" خوب درٛاو۔ یہِ چھِ رہبر سٕنٛدۍ الفاظ۔ درٛاو، نفر زٕ تھٲینَس سۭتۍ۔ تِمن ٲس یہِ ڈایریکشن کہِ اگر یہِ ہیوٚر بۄن کینٛہہ کرِ، یہِ ژھُنۍزیون مٲرِتھ۔ سُہ گوٚو ہانیَس نِش، ہانیَن کوٚر گِلہٕ تٔمِس کہِ سانہِ اَمہِ قبیٖلٕکۍ نفر کَتہِ چھِ، بہٕ روٚٹہَس ییٚتہِ، مےٚ چھِ لایان، مےٚ چھِ ظُلُم کران، تِم کَتہِ چھِ؟ أمۍ وُچھ یہِ زخمی، أمۍ وُچھ أمِس خوٗن تہِ وَسان۔ ییٚلہِ یہِ واپس آو، رہبر فرماوان، اگر یہِ یُتُے یوت وَنہِ، اَتہِ یِم زِٹھۍ چھِ بنی مذحجٕچ، اگر یِمن یُتُے یوت وَنہِ کہِ ہانی چھُ زخمی، اَمہِ پتہٕ کرِ نہٕ یہِ کِہیٖنۍ، باقٕے کرن ہُم کٲم یِم أمۍ سٕنٛدِ قبیٖلٕکۍ۔ مگر أمۍ کوٚر پنُن پان، دوٚپُن، بہتر چھُ پننُے پان بچاوُن۔ أمۍ ووٚن ہُمن، دوٚپُن، نہ، سُہ چھُ ٹھیٖک، سُہ چھُ ٹھیٖک۔ نتیٖجہٕ کیٛاہ گوٚو؟ حضرت مسلم تہِ آو شہیٖد کرنہٕ، جناب ہانی ابن عروہ تہِ آو شہیٖد کرنہٕ۔ کٲنٛسہِ کٔر نہٕ پتہٕ کتھ، کٔر نہٕ کٲنٛسہِ۔ یہِ عٲلِم یُس لُکن معیار گوٚژھ دیُن، یُس لُکن صحیح وتھ گوٚژھ ہاوُن، یُس دیٖنہٕ خٲطرٕ پنُن زُو قۄربان گوٚژھ کرُن، أمۍ کوٚر قۄربان دیٖنٕے پننِس پانس۔ یِتھۍ وٕچھِو تُہۍ واریاہ۔ پرٛٮ۪تھ زمانس منٛز ذِکرِ حسین چھُ معیار۔ ذِکرِ حسین چھُ دُشمنانِ اسلامن خطرٕ۔ ذِکرِ حسین چھُ تِمن علماہن خطرٕ یِم امہِ ٹایپٕکۍ علماء چھِ۔ یہِ چھُ تِمن تہِ خطرٕ۔ ولو چونکہ لباس چھُ تِمن دیٖنُک آسان، یہِ چھُ تِمن تہِ خطرٕ۔ کیازِ یہِ چھُ تِم معیار تہٕ مِلاک دِوان۔ گۄڈٕنیتھ چھُ یِہوٚے عٲلمس دپان، ژٕ وۄتھ تہٕ ژٕ نیر ییٚتہِ، ژٕ لگکھ نہٕ ذِکرِ حسین کرنس کِہیٖنۍ۔ أمِس چھُ یہِ تہِ خطرٕ آسان۔ تہٕ یِم کیٛاہ چھِ کران؟ یِم چھِ کوٗشِش کران، اکھ سُہ ؤرجن دِمو أسۍ کربلُک کہِ تۄہہِ برونٛٹھ کنہِ اگر شُرٮ۪ن تہِ مارن، تۄہہِ برونٛٹھ کنہِ اگر بُزرگن تہِ بے حرمتی گژھِ، تۄہہِ برونٛٹھ کنہِ اگر ناموٗس تہِ تار تار گژھِ، تُہۍ گٔژھِو حسین حسین روزٕنۍ کران، مگر اتھ پٮ۪ٹھ گٔژھِو نہٕ تُہۍ آواز تُلٕنۍ۔ یُتھ ؤرجن تراوان تِم برونٛٹھ کُن۔ تا حدی کامیاب تہِ چھِ گٔمٕتۍ، تا حدی کامیاب تہِ چھِ گٔمٕتۍ۔ تُہۍ چھِو وٕچھان وٕنکیٚس پارا چنارس منٛز نیٚبرۍ کِنۍ کیٛاہ چھُ یِوان وننہٕ؟ قبیٖلن ہسا چھِ لڑٲے، لینڈ ڈِسپیوٗٹ چھُ۔ گوٚو ٹھیٖک، قبیٖلن چھِ لڑٲے، لینڈ ڈِسپیوٗٹ چھُنہٕ تیوٗت بوٚڑ مسلہٕ کِہیٖنۍ۔ راکیٹ کپٲرۍ چھِ چلان؟ زن چھُ دۄن مُلکن، ہُپٲرۍ چھُنہ چلان یوکرینس تہٕ رشیاہس، تقریباً تَمہِ چہِ لۄکچہِ لیولہِ پٮ۪ٹھ چھُ اَتہِ چلان جنگ۔ خوب، اگر قبیٖلن جنگ چھُ، یِم ٲٹھ قبیٖلہٕ کیٛازِ چھِ أکسٕے قبیٖلس ماران؟ یہِ کیٛاہ دٔلیٖل چھِ؟ جنگ کتھ پٮ۪ٹھ چھُ؟ یِم کیٛازِ خاص اَکہِ آیڈیالجی ہٕنٛدٮ۪ن لُکن ٹارگیٹ؟ آز نہٕ، اتھ وٲتۍ وۄنۍ ؤری واد۔ راتھ تام شاید کِنہٕ آز تام، راتھ تام شاید ٲسۍ تِم، راتھ کِنہٕ اوترٕ تام اوس تَتہِ اِنٹرنیٹ چلان، ٲسۍ تِم پنٕنۍ حالات نٮ۪بر کُن تراوان۔ وۄنۍ ژوٚٹُکھ اِنٹرنیٹ تہِ، وۄنۍ چھَنہٕ پتہٕے أنٛدرٕ کیٛاہ گژھِ۔ اگر یُس نہ تِمن سۄ ذہنیت چھِ کہِ یِم ہسا چھِ کٲفِر، یِم چھِ مارٕنۍ، ہوپ یِم چھِ بِچٲرۍ فی الحال ٲٹھن قبیٖلن منٛز، یہِ اکھ قبیٖلہٕ یا زٕ قبیٖلہٕ، یِم چھِ تۄہہِ اتھسٕے کٮ۪تھ۔ اگر تۄہہِ یوٗتاہ دیٖنٕچ تہٕ اسلامٕچ تہٕ تعلیٖماتِ الہیَن ہٕنٛز درد چھو، ؤتھۍ تو یِم گن پھِرتو اسرٲیِل کُن، زٕ ترٛےٚ راکیٹ چلٲوتو توکُن تہِ۔ تۄہہِ أتی چھو اورٕ یورٕ دٔچھُن کھووُر تِہنٛزِ کیمپ، بیس کیمپ، چلٲوتو تِمن۔ ہُمن ہیٚکِو تُہۍ لتہٕ مۄنٛڈ تہِ کٔرِتھ، تِمن چھنہٕ راکٹ چلاونٕچ ضروٗرت۔ تِم کۭتیاہ چھِ؟ اگر وۄنۍ تِم دُشمنٕے چھِ، گۄڈٕ چھُو نا تۄہہِ یورٕ بیٛاکھ دُشمن یُس تۄہہِ تمام ختم کرنہٕ خٲطرٕ آمادٕ چھُ، کٔرۍتو تٔمِس سۭتۍ۔ اتھ منٛز چھُو تُہۍ فی الحال مُشترک، تُلۍتو، پتہٕ وٕچھو یِمن سۭتۍ کیٛاہ کرو۔ اکھ ذہنیتا ترٲوٕکھ اسہِ منٛز کہِ یزید گوٚو اسہِ مُشتٕے۔ یزید ترٛوو اسہِ فی الحال سایڈس۔ سُہ چھُ شمشیر وایان، سُہ چھُ کترِ بتر کران، تٔمۍ سُنٛد سُہ تھاٹ چھُ سٲرسٕے پٮ۪ٹھ غٲلب گژھان۔ توکُن چھِنہٕ اسہِ، ییٚتنس چھِ یِم لا الہ الا اللہ پرن وٲلۍ، یِم چھِ گۄڈٕ مارٕنۍ یِمے۔ پتہٕ چھُ، یہِ چھُنہٕ آزٕ، أسۍ ییٚلہِ ایران ٲسۍ، تَمہِ ساتہٕ اوس، چوٗنٛکہِ اَتِکۍ ٲسۍ لٔڑکہٕ اَسہِ سۭتۍ پَران، تِم ٲسۍ وَنان، دَپان ٲسۍ، اَتہِ چھُ عجیٖب غریٖب چیٖزا یہِ کہِ ییٚمہِ ساتہٕ لَڑٲے چھِ وَسان، اَتہِ چھُنہٕ یِوان گۄڈٕ کٕہٕنۍ، اَتہِ چھِ یِم لوکَل جرگہٕ ورگہٕ یِم چھِ آسان، یِمَے چھِ کَران اَتھ منٛز۔ گورمٮ۪نٛٹ چھَنہٕ کَران تیٖتِس کالَس اَتھ منٛز تیوٗت پازِٹِو، بقولِ تِہِنٛدِ، پازِٹِو رول کینٛہہ۔ پَتہٕ ییٚلہِ، مثلاً، تِہُنٛد وَنُن اوس یہِ کہِ ییٚلہِ شِیَن نۄقصان پٮ۪ٹھ نۄقصان، کٕہٕنۍ چھُنہٕ یِوان برٛونٛہہ۔ ییٚمہِ ساتہٕ وۄنۍ شی واپس پھیران، گوٚو یِمن تہِ چھِ تہِ ہتھیار، یِم تہِ چھِ، ییٚمہِ ساتہٕ یِمن باسان چھُ ہُمن قبیٖلن ووت نۄقصان، تَمہِ ساتہٕ چھِ آرمی تہِ یِوان، تَمہِ ساتہٕ چھِ ایڈمنسٹریشن تہِ یِوان، cease fire, cease fire, cease fire, یہِ چلہِ نہٕ، یہِ چھُنہٕ، اَسہِ توٚر نہٕ آز تام فِکرے، اوٚتام اَسہِ پٮ۪ٹھ گولہِ آسہٕ گژھان، سانہِ ماجہِ مارٮ۪کھ، سٲنۍ شُرۍ مٲرِکھ، سٲنۍ جوان مٲرِکھ، تَمہِ ساتہٕ کیٛازِ ٲس نہٕ آرمی؟ اوترٕ درٛاو اکھ فُٹیج، حالانکہ خۄدا بہتر زانان، بہٕ ہٮ۪کہٕ نہٕ سۄ ؤنِتھ سۄ چھا أزچی کِنہٕ پرٛٲنۍ چھِ، مگر یہِ چھُ مےٚ بوٗزمُت پانہٕ تِمو نِش، یِم اَمہِ قبیٖلٕکۍ نفر چھِ کہِ أسۍ ہسا چھِ، اَسہِ چھُ تعجب گژھان تَمہِ ساتہٕ، ییٚمہِ ساتہٕ آرمی ہِنٛدۍ ہتھیار اَسہِ خلاف یوٗز گژھان چھِ، ییٚلہِ سۄ آرمی ہٕنٛز ٹینک اَسہِ خلاف یوٗز گژھان، خطا کیٛاہ چھُ یِمن؟ یِم چھا سٲلِمیتس خطرٕ؟ پٲکِستانُک فاوُنٛڈر یُس چھُ، تہٕ پٲکِستانٕکۍ یِم بٔڑۍ بٔڑۍ یِم کمانڈر، گۄڈٕنِکۍ گۄڈٕنِکۍ یِم تھِنک ٹینک یِم چھِ، یِم چھِ سٲری تقریباً اکثر چھِ اَمہِ منٛزٕ یِمن یِہوٚے تھاٹ چھِ یُس یَتھ قبیٖلس چھِ۔ مگر یہِ چھُ اکھ بوٚڑ اکھ چیٖزا اکھ کہِ یِم اصلی دُشمن چھِو تۄہہِ، تِم گژھن گژھٕنۍ فی الحال فراموش۔ تِمن تھٲیِو تُہۍ مٲدان یَلہٕ، تِم کرن تحریف سید الشہداہس تہِ، تِم کرن کربلاہس تہِ، تِم کرن سورُے، تِم مٹاونو تۄہہِ سورُے، تِم ترٛاوَن سُہ سماج برونٛٹھ کنہِ کہِ تُہۍ کٔرِو پانے شک، وۄنۍ کیٛاہ چھُ اَسہِ بِہُن یِمن مجلسن منٛز، وۄنۍ کیٛاہ درٛاو، کھٔسِو بوٚٹھ پانے۔ تِمن کُن گژھِ نہٕ سونٛچ گژھٕنۍ، تِمن ہٕنٛدٮ۪ن حربن کُن گژھِ نہٕ سونٛچُن، لذا تھاونو آوُر تۄہہِ پانہٕ ؤنۍ۔ خۄدا وَنان، یُس تُہۍ یِمن سۭتۍ، میانٮ۪ن دُشمنن سۭتۍ دوستی کران چھِو، حالانکہ نہ کہِ مستقیماً، یِم چھِ تِم یِمو تُہنٛدِس دیٖنس نسبت کُفر اختیار کوٚرمُت چھُ، یِمو چھُ اِنکار۔ وۄنۍ ییٚلہِ تُہۍ یِمن سۭتۍ چھِو وۄتھان، تُہۍ چھِو یِمنٕے۔ مُسلمان چھُ یہوٗدٮ۪ن سۭتۍ تہِ ٹھیٖک، خوب، امریکہس سۭتۍ تہِ ٹھیٖک۔ یۄس تہِ کانٛہہ غلاظت یورپس منٛز چھِ، سۄ تُجِکھ، سۄ أنِکھ وۄنۍ مُسلمان کنٹریزن منٛز، تتھ سۭتۍ چھِ دوستی۔ یورٕ چھُ بیٛاکھ اکھ یہِ مُسلمان طبقہٕ اکھ، یِم چھِ کٲفِر۔ یہِ چھُ بوٚڑ درارٕ واتناوُن کانٛہہ۔ یہِ چھےٚ مُسلمانن ہٕنٛز سونٛچ، یہِ چھےٚ اِسلامٕچ سونٛچ۔ خۄدا وَنان میٲنِس دُشمنس تہٕ تُہنٛدِس دُشمنس۔ سُہ کُس چھُ؟ سُہ تٔرۍتو تُہۍ گۄڈٕ فِکرِ، تۄہہِ کُس چھُو دُشمن؟ شیعس چھُنہٕ سُنی دُشمن، سُنیَس چھُنہٕ شیعہ دُشمن، اصلاً نہٕ۔ یہِ چھُ کُس تام ترٛیٚیِم دُشمن، ییٚمۍ دُشمن سٲزی یِمن منٛز کٔرمٕژ چھےٚ۔ وۄنۍ کُس تارِ یہِ فِکرِ؟ یہِ تارِ ہا امام حسین فِکرِ۔ اَتہِ مۄکلٲیِکھ یِم کَتھٕے۔ ییٚلہِ تۄہہِ یزیدس مُتعلق تحلیٖل گژھِ ہا، تجزیہ گژھِ ہا، ییٚلہِ تۄہہِ یزیدیتس مُتعلق تجزیہ گژھِ ہا، پتہٕ ترِ ہو تۄہہِ فِکرِ فلسطیٖنُک قضیہِ کیٛاہ چھُ، پاراچنارُک قضیہِ کیٛاہ چھُ، باقین باقین۔ دوٚپُکھ ہے نہ نہ، یِم چیٖز گژھن نہٕ عزادٲرین منٛز اَنٕنۍ کِہیٖنۍ۔ پٔرۍتو تیٚلہِ لعنت شُمرس۔ بیٚیہِ کیٛاہ ہیٚکِو کٔرِتھ؟ ییٚمِس لعنت پرٕنۍ فٲیدٕ واتنایو نہٕ تۄہہِ کِہیٖنۍ۔ تیٚلہِ چھِ أسۍ بالکل ڈیلِبریٹلی تِمو پیغامو نِش پتھ کھسان، یِم پیغام جناب زینب کبریٰ ہن پرٛٮ۪تھ جایہِ واتنٲے۔ أسۍ چھِ صاف تِمن اِنکار کران۔ یہِ عزادٲری، یہِ محرم چھُ اَسہِ ہٮ۪س دِوان، تُہۍ وٕچھِو دُنیاہَس منٛز کیٛاہ چھُ گژھان۔ تُہۍ بٔنِو پاسبان، تُہۍ بٔنِو آواز دُنہِچٮ۪ن۔ ییٚتہِ کُس، یُس تہِ کُنہِ مذہبَس سۭتۍ آسہِ تعلق تھاوان، تُہۍ بٔنِو تِمَن ہٕنٛز آواز۔ بہانہٕ کیٛاہ چھُو؟ عزاداری سید و یہِ امام حسین بنٲوُن تُہۍ پناہ گاہ پرٛٮ۪تھ أکِس مظلوٗمس مستضعفس خٲطرٕ۔ تُہۍ کٔرِوُن تِتھ کٔنۍ پیش سید الشہداء تہٕ پیغامات سید الشہداء، اہل بیت سید الشہداء، دیٖنِ سید الشہداء، کہِ اکھ غٲر مُسلمانس تہِ گژھِ باسُن، نہ، کُس تان چھُ یُس مےٚ مظلوٗم سٕنٛز آواز تُلہِ۔ یہِ گژھِ۔ انشاءاللہ۔ محمد و آل محمد صلوات۔ خدا کٔرِن بحق محمد و آل محمد علیہم السلام اسلام تہٕ مُسلمانن ہٕنٛدٮ۪ن دُشمنن نابوٗد، بیٚیہِ کٔرنکھ رُسوا، تہٕ بحق سید الشہداء کٔرِن اسرائیلس نابوٗد۔ امہِ بغٲر چھُنہٕ چارہ وارہ کٕہٕنۍ۔ کیازِ یِم تُہۍ صاحبِ فہم ٲسِو، اسرائیل چھُنہٕ فلسطیٖنسٕے پٮ۪ٹھ یوت قبضہٕ کٔرِتھ کینٛہہ۔ اسرائیل چھُنہٕ وٕنکیٚس فلسطیٖن کٮ۪نٕے لُکن یوت ماران، اسرائیل چھُ کٔشیٖرِ منٛز تہِ۔ اسرائیل چھُ پنٕنۍ کٲم کران ییٚتہِ تہِ، اسرائیل چھُ باقین جاین تہِ۔ اسرائیل چھُ سُہ تفکر تراوان برونٛٹھ کنہِ کہِ دیٖندارس چھُ یہِ ونان، دیٖن لگی نہٕ ژےٚ کُنی۔ کیٛاہ چھُکھ کران اتھ دیٖنس سۭتۍ؟ ؤلۍ چھُکھ پنُن ٹایم چھُکھ ضایع کران۔ پانہٕ چھُ خطرناک دیٖندار۔ پانہٕ یۄس تہِ یہِ کٲم کران چھُ، اتھ چھِ أمِس پتہٕ دٔلیٖل دیٖنٕچ۔ بہٕ چھُسکھ یِم شُرۍ ماران، بہٕ چھُسکھ یِم زنانہٕ ماران، بہٕ چھُسکھ ہسپتال وٕڑاوان، مےٚ چھِ اتھ دیٖنٕچ دٔلیٖل پٔتۍ کِنۍ۔ یہِ چھُ ثوابن یہِ کٲم کران۔ اسہِ چھُ ونان، دیٖن مہٕ پٔرِو تُہۍ کینٛہہ۔ اکھ خوٗبی چھِ یِمن، سۄ چھِ یہِ کہِ یِم چھِ استقامت کٔرِتھ تتھ وتہِ پٮ۪ٹھ یۄس یِمو اختیار کٔرمٕژ چھےٚ۔ یِم چھِنہٕ تمہِ نِش ڈلان کینٛہہ۔ سۄ استقامت چھنہٕ مُسلمانن۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ مسلہٕ۔ یِم چھِنہٕ لا الہ الا اللہس پٮ۪ٹھ استقامت کران، اتھ چھنہٕ کتھٕے پتہٕ باقین پٮ۪ٹھ۔ وۄنۍ یُس یہِ کربلا اوس، یہِ اوس اکھ مایے حیات۔ مردن دِژیو أمۍ، کتہِ تام گٔے اسے غفلت۔ نہ سمجھ اسہِ صحیح پٲٹھۍ، نہ توٚگ اسہِ یہِ سمجھاوُن۔ نہ توٚگ اسہِ یہِ سمجھاوُن۔ کیازِ سید الشہداء علیہ الصلوۃ والسلام چھُ نقطۂ مرکزی تمام انسانیتس۔ امام حسین علیہ الصلوۃ والسلام سٕنٛدِس ناوس پٮ۪ٹھ، پیغامس پٮ۪ٹھ ہیٚکِوُن تُہۍ غٲر مُسلمان تہِ أکِس جایہِ أنِتھ، چہِ برست کہِ مُسلمان۔ یہِ چھُ بالکل، چھُ عملاً، اتھ چھُنہٕ مسلہٕ کینٛہہ۔ یعنی امام حسین چھُ گلوبل بناوان اسلامس، یہِ چھُ یونیورسل میسیج دِوان۔ مُمکِن چھُ کٲنٛسہِ آسہِ اسلام کٮ۪ن تعلیٖماتن سۭتۍ ظٲہری اختلاف، یِم مےٚ آسن ؤنمٕژ، نہ کہِ اسلام چٮ۪ن تعلیٖمن، یِم مےٚ آسن ؤنمٕژ، مےٚ أکۍ نابکارن، مےٚ أکۍ انپڑن یِم ؤنمٕتۍ آسن پننہِ طریٖقس منٛز، تِمن سۭتۍ آسہِ تٔمِس اختلاف۔ مگر یُتھُے سُہ ونان چھُنہ، ییٚلہِ تٔمِس أسۍ کربلا ونان چھِ، سُہ چھُنہٕ رٔہِتھ گژھان۔ یوٗت کھسہِ ہا اِنسان تھوٚد کہِ سُہ کرِ پنُن پان قۄربان، پنُن مال قۄربان، پنُن ناموٗس قۄربان، پنٕنۍ اہلِ بیت، پنٕنۍ دوست احباب قۄربان اِنسٲنیت خٲطرٕ۔ بیٚیہِ آسٮ۪س نہٕ اَتھس کٮ۪تھ رَٹُن کِہیٖنۍ۔ یوٗت گژھِ ہا اِنسان عظیٖم کہِ سُہ دی پنٕنۍ قۄربٲنی باقین خٲطرٕ۔ ییٚتہِ اِنسان چھُ بٲیِس ژَٹان گردن زٔمیٖن مَرلہٕ خٲطرٕ۔ یہِ کُس مکتب چھُ یُس اِنسانس ییٖژاہ ارتقا دِوان چھُ کہِ اِنسان چھُ تمام مُصیٖبت پانس پٮ۪ٹھ ہٮ۪وان اِنسٲنیت بچاونہٕ خٲطرٕ؟ ییٚمہِ ساتہٕ تُہۍ تِمن کربلا چھِو وَنان، تِم چھِ یکدم واتان اتھ مکتبس کُن۔ اسہِ ؤنِو، یہِ کیٛاہ دٔلیٖل چھِ؟ اسہِ ؤنِو۔ یہِ رُکاونہٕ خٲطرٕ درٛاے أڑۍ بیکل، تِمو دوٚپ، شیٖن چھِ یِوان ہٮ۪نٛگ۔ اَڑیو ووٚنُکھ، دوٚپُکھ، یِم چھِ کَڑان خوٗن۔ پرابلم ٲس نہٕ تہِ، یہِ ٲس سارنٕے پَتہ، بایولجی ٲسۍ سٲری پَران۔ ہٮ۪نٛگ کَپٲرۍ یِن، یہِ چھُنہٕ أزۍ یوت پوٚرمُت، مگر پروپیگنڈا اَکھ نیریٹِو بَنیو تیُتھ کہِ یہِ اوس نہٕ اَمہِ خٲطرٕ تُہۍ مہٕ گٔژھِو شیٖن نِش، یہِ اوس اَمہِ خٲطرٕ کہِ تُہۍ مہٕ گٔژھِو آشنا تَتھ مکتبس منٛز سۭتۍ یُس مکتب یِمن۔ الحمدللہ، سوشل میڈیا آو تہٕ شُکُر خۄدایَس کُن، کینٛہہ نفر دِتِکھ اَسہِ۔ بہٕ چھُس وَنان، توتہِ چھُ وُنہِ شُکرٕے، یِم اَسہِ ہُم یِمن حوزہ علمیَن ہٕنٛز پروڈکشن نہ، یِم بٔڑ پروڈکشن چھِ، یِم مراجع سٲنۍ، یِم بٔڑۍ بٔڑۍ علماء، یِمن چھنہٕ یہِ انگریزی زبان کینٛہہ۔ اگر یِمن یہِ انگریزی زبان آسہِ ہا، ییٚتہِ آسہِ ہا بدلٕے کیٛاہ تام۔ کیٛازِ یِم ییٚلہِ ونہن نا اسلام، ییٚمہِ ساتہٕ تُہۍ اسلام بوٗزِو آیت اللہ خامنائی حفظہ اللہ تِہنٛدِ زبٲنۍ، خوب، ییٚلہِ یہِ اسلام بوزِ، یہِ بوزن سٲری۔ یہِ چھُ معموٗلی خط لیکھان یِمن جوانن، سُہ چھُ انان انقلاب۔ وۄنۍ ییٚلہِ تُہۍ أمۍ سٕنٛدِ زبٲنۍ اسلام بوٗزِو، یِمن مراجع کرامن ہٕنٛز زبٲنۍ، یِم چھِ سہلاب انان تہِ۔ أمۍ سوشل میڈیاہن کیٛاہ کوٚر؟ أمۍ تور لُکن فِکرِ، نہ چھِ ہٮ۪نٛگٕے یِوان، نہ چھُ اِندرِ تُلہِ سۭتۍ، نہ چھُ یِم توٚملس ترٛاوان خوٗنٕے، کِہیٖنۍ چھُنہٕ، کِہیٖنۍ چھُنہٕ۔ یِم چھِ بالکل مثلکم، یِتھ کٔنۍ تُہۍ چھِو، تِتھ کٔنۍ چھِ یِم۔ اکھ فرق چھِ، علمی اکھ اختلاف چھُ، باقٕے چھِ یِم تۄہے۔ یِم چھِ تٔمسٕے پیغمبرس مانان، ییٚمِس تُہۍ مانان چھِو۔ اکھ نزدیٖکی آے، سُہ أنۍ امام حسین علیہ الصلوۃ والسلام، سُہ أنۍ اہل بیت اطہار۔ نہ یِم کہِ سُنی شیعہ گوٚو اِکوٹے، بلکہِ نیٚبرِم غٲر مُسلمان آے کہِ تۄہہِ ووٚنوُ نہٕ اَسہِ حضرت زہرا سلام اللہ علیہا کۄس چھِ۔ یہِ چھِ غٲر مُسلِم وَنان۔ تُہۍ کیٛاہ جواب دِیِو پگاہ خۄدایَس، ییٚلہِ تۄہہِ پرٛژھو خۄداے کہِ تۄہہِ نِش یہِ جناب زہرا ٲس، ییٖژاہ یِم کورے دربدر گٔمژٕ آسہٕ، یِم ٲسۍ فلٲنِس، فلٲنِس، فلٲنِس پَنٕنۍ آیڈیل بنٲیِتھ برونٛٹھ کُن پکان، تۄہہِ کیٛازِ کٔروون نہٕ برونٛٹھ کُن پیش یہِ اِنسانِ کامِل، یہِ نموٗنہٕ جناب زہرا؟ أسۍ کیٛازِ گٔے دربدر؟ أسۍ پکو أمۍ سٕے پتہٕ۔ یِم چھِ یِہِنٛدۍ وَنان، چھِ اَسہِ وَنان، دَپان، تۄہہِ رَٹو أسۍ پگاہ پروردگارَس نِش۔ یہِ چھُ مکتبہ اہل بیت۔ مکتبہ اہل بیت چھُ زندگی دِوان۔ یہِ چھُ پیغام سید الشہداء، ملاک دِوان، زندگی ہٕنٛدۍ معیار دِوان، زندگی مقصد دِوان۔ وۄنۍ چھُ یہِ اَسہِ وٕچھُن، سانہِ خٲطرٕ چھا یہِ محرم پٮ۪ٹھ محرمُک کار، کِنہٕ سانہِ خٲطرٕ چھُ یہِ پٔزۍ پٲٹھۍ اکھ مکتب؟ تہٕ خۄدا اگر توفیٖق دی نا اَسہِ، أسۍ پکو اَتھ مکتبس پٮ۪ٹھ۔ تُہۍ وٕچھِو، پرٛٮ۪تھ طرفہٕ آسہِ محب اہل البیت علیہم السلام۔ پرٛٮ۪تھ طرفہٕ وٕچھِو تُہۍ محب آسان۔ اکھ اکھ پردٕ گژھِ جہالتُک تھوٚد ؤتھِتھ۔ یِم مُغرضو، غرض مندو ترٛٲومٕتۍ چھِ، بٲیِس بٲیِس یِمو جُدٲیی کٔرمٕژ، تِم وۄتھن سٲری تھوٚد۔ کِہیٖنۍ نہٕ، تۄہہِ چھُو یُتُے یوت کَرُن، یہِ پیغام چھُو تۄہہِ با تہذیٖب برونٛٹھ کُن واتناوُن۔ کٕہٕنۍ بد کلٲمی چھَنہٕ کَرٕنۍ، کٕہٕنۍ توہیٖن چھَنہٕ کَرٕنۍ۔ تۄہہِ چھُو وَنُن سون مکتب کیٛاہ، بس۔ نہ چھُو تۄہہِ رد کانٛہہ مکتب کَرُن، نہ چھُو تۄہہِ کٲنٛسہِ وَنُن نعوذ باللہ، نعوذ باللہ، ژٕ چھُکھ غلط، ژٕ چھُکھ کٲفِر، کِہیٖنۍ چھُنہٕ وَنُن۔ تۄہہِ چھُو وَنُن، اَسہِ سا بوٗز اسلام یُس رسول خدا صلی اللہ علیہ وآلہ وسلم اسہِ انان چھُ، یہِ اسلام ہسا بوٗز اسہِ بزبانِ امیر ال، بس یُتُے یوت چھُ تۄہہِ وَنُن، یُتُے یوت چھُ تۄہہِ وَنُن، باقٕے نہٕ کِہیٖنۍ۔ اگر یہِ اسہِ وَنُن تگہِ، تہٕ خصوٗصاً نۄمن ایامن، ییٚلہِ سٲری کن دٲرِتھ آسان چھِ، اگر اسہِ یہِ وَنُن تگہِ، أزیُک حسین روزِ نہٕ تنہا کینٛہہ۔ اَسہِ ییٖتیٛاہ اجر میلن، تَتھ چھُنہٕ حساب کِہیٖنۍ۔ سانہِ زندگی تہِ بنہِ اکھ ویلیو اکھ۔ اَسہِ تہِ تُلن پگاہ غلامانِ شہدائے کربلا۔ دَپان، یِمو چھُ کانٛہہ زندگی منٛز کٲمہ، نَتہٕ چھَنہٕ یہِ زندگی کِہیٖنۍ، آیہِ، گٔے، مۄکلیو۔ مۄکلیو۔ أسۍ تہِ دَپو، اَسہِ کوٚر حق ادا جناب زینب کبریٰ۔ یہِ مکتب پکناوُن برونٛٹھ کُن، یہِ مکتب تاپہٕ تَتہِ سیٚکہِ منٛز تُلُن، پتہٕ یہِ کوفس، شامس، مدیٖنس واتناوُن، یِم چھِ کار جناب زینب کبریٰ۔ تٔمۍ سُنٛد ورجن چھُ بہتریٖن ورجن کربلُک۔ سۄ چھِ اِنسانس مجبوٗر کران یہِ سونٛچنس پٮ۪ٹھ کہِ ژٕ وَن پننِس پانس، ژٕ کتہِ چھُکھ۔ ودوٕنٮ۪ن والٮ۪ن چھِ ونان، "ژٕ اتبکون، تُہۍ چھِو ودان، کتھ پٮ۪ٹھ چھِو ودان؟ تۄہہِ چھو پتہ اتھ ودنس چھُ ودنُے یوت۔ تۄہہِ یِم ذِمہٕ دٲری امہِ چہِ مکتب چہِ آسیو، تۄہہِ واجوٕ تِم نکھٕ، وۄنۍ بیٖٹھِو ودنہِ۔" ہو، یِمو مکتب چہِ ذِمہٕ دٲری نکھٕ واجمَژ چھِ، تِمن چھِ دعایہِ خٲر تہِ کران۔ أسۍ چھِ اَمے مکتبٕکۍ شٲگِرد۔ خۄدا کٔرِن اَسہِ پوٗرٕ زندگی اَتھ خدمت، اَتھ مکتب کرنس منٛز۔ خۄدا دِیِن اَسہِ توفیٖق، أسۍ گٔژھۍ کُنہِ پٲٹھۍ اَتھ کامہِ منٛز کُنہِ جایہِ، سون ناو گوٚژھ کُنہِ جایہِ یُن لیکھنہٕ۔ یِم ہسا ٲسۍ بوٗٹھ تُلان، یِم ٲسۍ بوٗٹھ تُلان۔ بٔڑۍ بٔڑۍ علماء، بٔڑۍ بٔڑۍ فقہا، تِم ییٚلہِ مجلِس منٛز اژان ٲسۍ، تِم ٲسۍ نہٕ ہیوٚر کُن کھسان، تِم ٲسۍ بیٚہوان بۄنہٕ کَنہِ۔ پتہٕ ٲسۍ عزادارن ہٕنٛدۍ بوٗٹھ شیران۔ پتہٕ ٲسِکھ وَنان، "تُہۍ چھِو ییٖتیٛاہ۔" دَپان ٲسۍ، "تۄہہِ چھُو نہٕ پتہ نوٚم کۭتیٛاہ چھِ۔" یِمن چھُ دُعا کران حضرت زہرا سلام اللہ۔ یہِ چھُنہٕ معموٗلی کار کینٛہہ۔ قدر چھس کرٕنۍ، سمجھُن چھُ، تہٕ انشاءاللہ خۄداوندِ متعال دی اَسہِ توفیٖق کہِ سٲنۍ زندگی تہِ لگہِ امام حسینس کُنہِ جایہِ بکار انشاءاللہ۔ یہِ مکتب زِندٕ کرنس منٛز چھُ واریاہ قۄربٲنی دِژمٕژ اہلِ بیت اطہار علیہم السلام، نہ فقط کربلاہس منٛز بلکہِ کربلا پتہٕ تہِ۔ تہٕ عظیٖم قۄربٲنی، عظیٖم قۄربٲنی۔ أسۍ ہٮ۪کو نہٕ، اگر أسۍ موازنہٕ کرو، خۄدا بہتر زانان، ساروی کھۄتہٕ سخ چھا سرِ سید الشہداء جُدا گژھُن، کِنہٕ ساروی کھۄتہٕ سخ چھُ ژادرِ روٚستُے جناب زینب سُنٛد نیرُن؟ خۄدا بہتر زانان، خۄدا بہتر زانان۔ یعنی یہِ غم، کُس غم چھُ ساروی کھۄتہٕ سنگیٖن؟ خۄدا بہتر زانان۔ مُمکِن چھُ شاید اَسہِ یی اَتھِ سر نیزس کھسُن سید الشہداء۔ اَسہِ ترِ یہِ فِکرِ کہِ امام حسینُن سر آو جُدا کرنہٕ، امام حسینُن سر آو نیزس کھالنہٕ، امام حسینُن سر آو کوچن بازرن پھِرناونہٕ۔ مگر اکھ جاے چھِ أسۍ یہِ تہِ وٕچھان، آیے تطہیر، آیے حجاب، یِم بنایکھ تماش، لُکھ ٲسۍ نیران وٕچھنہِ، یہِ کۄس کٔڈٕکھ نٔنسٕے ووٗنٛٹس پٮ۪ٹھ۔ یہِ آسہِ مےٚ باسان ہُمہِ کھۄتہٕ زیادٕ مُصیٖبت۔ جناب زینبس خٲطرٕ چھُ ہُہ مُصیٖبت حقیٖقتاً، بوے وٕچھُن ڈولان خاکہِ کربلاہس منٛز۔ اما زینب نیرِ بازرس منٛز۔ أکِس پرٛژھُکھ، "ژٕ زانہن زینب؟" "آ، مےٚ چھُ بوٗزمُت، علی مرتضیٰ چھِ کوٗر اکھ زینب، وٕچھمٕژ چھِ تَن؟" "نہ، 25 ؤری گٔے یِم ہمساے، مےٚ چھَنہٕ آوازٕے بوٗزمُت زانٛہہ۔" آز چھِ سۄے زینب اَکہِ کوچہِ نیران بیٚیِس کوچہِ۔ علی مرتضیٰ چھُ اہتمام کران، میانہِ کورِ چھُ نیرُن، أمِس چھُ دٮ۪دِ گژھُن فاتحس، تُہۍ بٲے بارٕنۍ روٗزِوس أنٛدۍ أنٛدۍ، یُتھ نہٕ کانٛہہ نظر کرٮ۪س، بیٚیہِ نہِ کٔڑۍزیون روتلہِ، بیٚیہِ روزٮ۪س ژادر تہِ، بیٚیہِ چھَس مکنہٕ تہِ، مگر تُہۍ تہِ روٗزِوس أنٛدۍ أنٛدۍ۔ بہٕ پکو برونٛٹھ برونٛٹھ ژونٛگ ہٮ۪تھ، یُتھ نہٕ نامحرم سٕنٛز نظر۔ آز چھِ یِہوٚے جناب زینب اَکہِ منزِل پٮ۪ٹھٕ بیٚیِس منزِلس، بیٚیہِ منزِل پٮ۪ٹھ۔ جناب زینب ییٚلہِ یِوان چھِ امام حسینس، امام حسین چھُ اِستاد وۄتھان۔ بس یا ابا عبداللہ، یوٗتاہ محبت بیٚنہِ ہُنٛد، دَپان یہِ چھُ، أمِس چھُکھ ووٚنمُت رسوٗلِ خۄدایَن، أمِس کٔرۍزیو احترام۔ آز چھِ بے احترام کران۔ فاطمہ زہرا سٕنٛز کوٗر ییٚلہِ کۄچھِ کٮ۪ٹھ رٔٹ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، پتہٕ کٔرٕن یِمن نصیحت، وصیت کٔرنَکھ، دوٚپنَکھ، "ییٚمِس کورِ ٲسۍزیو احترام کران۔" اما آز جناب زینب ٲس ذِکِر پران حسین سٕنٛز۔ تٔمِس اوس نامِ حسین زیٚوِ پٮ۪ٹھ۔ آز ییٚلہِ حسین کران چھِ، تٲزیان چھِس لایان۔ آز ییٚلہِ اسمِ مبارک سید الشہداء سُنٛد ہٮ۪وان چھِ، تٲزیان چھِس لایان۔ بے ستھ چھِ آز جناب زینب، بے ستھ چھِ۔ آز چھِس اَکہِ جایہِ تُلان، بیٚیہِ جایہِ چھِس بیٚہناوان۔ شُرۍ چھِس یِوان، "پۄپھاے، اَسہِ یۄس یہِ ژوٚٹ دِژٕکھ، اَمہِ سۭتۍ نَے آو نہٕ، أسۍ نَے گٔے نہٕ سیر کینٛہہ۔" یہِ مظلوٗم چھُ پنٕنۍ ژوٚٹ یِمن دِوان، "میانیو نوٗرِ دیٖدو، مےٚ چھِ یِتُے یوت، کھیٚیِو، صبر کٔرِو۔" آز چھِ عزادار جناب زینب کبریٰ۔ عصرِ عاشورہ تام ییٚلہِ لول اوسُس یِوان پننِس بٲیِس سید الشہداء سُنٛد، دوان ٲس گژھان خیمس منٛز، کُنہِ تہِ جایہِ، رٹان ٲسٕس نالہٕ مَتہِ۔ پتہٕ ٲسٕس سرس بوسہٕ دِوان، اتھٕ ڈالان بُتھِ پیٚٹھۍ۔ امام حسین اوسُس نالہٕ مَتہِ رٹان، دپان اوسُکھ، "مےٚ چھِ یِوان ماجہِ ہٕنٛز بوے أمِس منٛز۔ مےٚ اگر لول جناب زہرا سُنٛد یِوان چھُ، بہٕ چھُسن پنٕنۍ بیٚنہِ رٹان نالہٕ مَتہِ، مےٚ چھُ لول۔" آز چھِ ژھانڈان زینب حسینس، "میانہِ بایہِ، مےٚ چھُ لول آمُت، بہٕ کتہِ وٕچھتھ؟" آز چھُ بیٚنہِ لول یِوان، اما بوے چھُس نہٕ، بوے چھُس نہٕ۔ ییٚلہِ تہِ کانٛہہ غم اوسُس یِوان، یہِ ٲس گژھان، پتہٕ ٲس سر تھاوان اتھ کۄچھِ منٛز امام حسین۔ پتہٕ ٲسٕس پنُن دِلُک حال باوان، "بٲے صٲبا، مےٚ چھُ یِتھ کٔنۍ باسان۔" بوے اوسُس پتہٕ رٹان، دپان اوس، "بیٚنہِ دٮ۪د صبر کر۔" اما آز چھِ مُشکلاتٕے یوت جناب زینب کبریٰ۔ شبِ عاشورہ اوس نہٕ کِہیٖنۍ۔ شبِ عاشورہ ٲسۍ سٲری برونٛٹھ کنہِ، اما بے تاب ٲس گژھان جناب زینب۔ دوان دوان ٲس خیمس منٛز گژھان بٲے صٲبس نِش، "بٲے صٲبا، یتھ راتھ کیازِ ہول؟ یہِ راتھ کیٛاہ راتھ؟" سُہ اوسُس نالہٕ متہِ رٹان، "صبر کر، صبر۔" اما آز چھِ ژھانڈان، بہٕ وٕچھِ ہا بٲیِس بُتھ، بہٕ وٕچھِ ہا حسینس۔ خدایا قسم چھی امہِ مظلوٗمیت، خدایا قسم چھی امہِ بے کسی ہُنٛد۔ پنٕنۍ رحمت کر اسہِ شٲمِل حال۔ خدایا بارانِ رحمت کر اسہِ پٮ۪ٹھ نٲزِل۔ خدایا فلسطین کٮ۪ن مظلوٗمن کر نصرت و فتح عطا۔ خدایا قسم چھی جناب زینب سُنٛد، اسلام تہٕ مسلمانن ہٕنٛدۍ دشمن کرُکھ فنا۔ توٚتام اوس کِہیٖنۍ گوٚمُت، کِہیٖنۍ اوس نہٕ گوٚمُت۔ اما وۄنۍ چھِ ژھانڈان، وۄنۍ چھِ ژھانڈان، بہٕ وٕچھِ ہا بٲیِس بُتھ، بہٕ وَنہٕ ہا تٔمِس، "بٲے صٲبا، ییٚلہِ گُرِ پیوکھ، اَسہِ کم کم مُصیٖبت آے۔ بٲے صٲبا، ییٚلہِ سر از قفا جُدا کوٚرہے۔" بٲے صٲبا، ییٚلہِ چون سر نیزس کھوٚت، اسہِ کِتھ کٔنۍ کٔرِکھ آوار؟ بٲے صٲبا، چانٮ۪ن شُرٮ۪ن کِتھ کٔنۍ لویُکھ؟ اما ژھانٛڈٮ۪س کتہِ؟ کتہِ ژھانٛڈٮ۪س؟ ونہِ حض، یِم چانہِ لۄکچہِ کوٗرِ، یہِ چٲنۍ لۄکٕٹ کوٗر کِتھ کٔنۍ چھِ بابس ژھانٛڈان؟ پتہٕ وٲژ أکِس جایہِ۔ ییٚلہِ کوفہٕ کِس بازرس منٛز وٲژ، نٔنِسٕے ووٗنٛٹس چھِ سوار، نظر کٔرٕن تھٔدِس نیزس کُن، اتھ پٮ۪ٹھ وُچھُن بٲے سُنٛد سر۔ دپان چھَس، میانہِ کھسوٕنہِ تہٕ ہلال کوٗتاہ جلدی لوٚس ہا۔ میانہِ حسین، مےٚ اوس بٲے صٲبا واریاہ کینٛہہ ونُن، اما نۄمن نامحرمن منٛز کیٛاہ ونہٕ؟ فقط کرے اکھ کتھ، چٲنۍ کوٗر ہا، بٲے صٲبا، چٲنۍ یتیٖم کوٗر ہا چھِ صُبحن شامن آسان ژھانڈان، میانہِ ہلال کوٗتاہ جلدی لوٚس ہا۔ مُمکِن چھا ییٚمِس سکیٖنس سۭتۍ کرٕہا کتھا؟ الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديه. الٰہی، عاقبت ایمان کر اسہِ عطا، از سلب ایمان تہِ نجات، از موت فجأہ و سوء قضا تہِ نجات، از فتنۂ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق سید الشہداء علیہ الصلوۃ والسلام، سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق جناب زینب کبریٰ سلام اللہ علیہا، یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار، یِمو بیمارو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفای کامل عاجل عطا۔ خداوندا، بحق جناب زہرا سلام اللہ علیہا، بے اولادن کر اولاد عطا، بے روزگارن کر روزگار عطا۔ خداوندا، بحق جناب زینب کبریٰ سلام اللہ علیہا، باران رحمت کر اسہِ پٮ۪ٹھ نازل۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب، شفاعت تِہُنٛد کر روزی، از نار جہنم دِ نجات، بہشت کر روزی، از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنیٰ تعزیہ دٲری تھاو قبول۔ اسہِ کر با تعزیہ داران و شیعیان ابا عبداللہ مشہور۔ خداوندا، بحق سید الشہداء علیہ الصلوۃ والسلام، فلسطین کٮ۪ن مظلومن، پاراچنار کٮ۪ن مظلومن کر نصرت و فتح عطا۔ یِہِنٛدۍ ظٲلم کرُکھ فنا۔ خداوندا، بحق جناب زینب کبریٰ سلام اللہ علیہا، اسلام تہٕ مسلمانن ہٕنٛدۍ دشمن کرُکھ نیست نابود۔ خداوندا، بحق سید الشہداء علیہ الصلوۃ والسلام، اسرائیل کرُن نیست نابود۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سید علی سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق امیر المؤمنین علیہ الصلوۃ والسلام، ولی امر المسلمین امام خامنائی تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مؤمنین مؤمنات، یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ مجلس ہٕنٛدۍ ذکور و اناث، یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ خداوندا، آغا صٲب کرُن غریق در بحر رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، مےٚ حقیر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل محمد محشور۔ قبر تِہنٛز کر پُر نور، روح تِہنٛد کر پننہِ نام اکرام تہٕ مجلہِ ثوابس سۭتۍ مسرور۔ بحرمت سورة الفاتحة۔